بوٗزِو، کَتہِ تہٕ کَتہِ سۭتۍ جمع۔ تۄہہِ دوٚپوُ مےٚ، أسۍ گٔے پیٖر صٲبَس۔ سپوز بہٕ گوس پیٖر صٲبَس نِش۔ أمۍ ترٛٲو مےٚ نظر۔ أمۍ ووٚن نَے ژےٚ، ہُمن، دوٚپنَس، گۄناہ گارَن چھِ یَژھان جاے۔ گوٚو، ییٚلہِ تٔمِس پَتہ ٲس، تُہۍ گۄناہ گار ٲسوا، تُہۍ ثواب گار ٲسوا، تۄہہِ نیوٗنو أمۍ کَتہِ دِل؟ صحیح۔ ہاں، دِژنو تۄہہِ جاے۔ گوٚو، یہِ چھُ نظریہ پیٖر صٲب۔ اچھا۔ یہِ چٲنِس پیٖر صٲب۔ یِتھَے کٲٹھۍ چھُس بہٕ وَنان، اگر أسۍ گژھو وٕنکٮ۪س راہِ نبی ژھانٛڈنہٕ خٲطرٕ، یِم پیٖر چھِ پَکناوان پَتہٕ پَتہٕ 7 ؤرِین، 8 ؤرِین۔ حقیٖقت چھِنہٕ بولان کِہیٖنۍ۔ حقیٖقت چھُ کیٛاہ؟ یِمَن چھِ چَندٕ پَکان۔ السلام علیکم حاضریٖن، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ وقتاً فوقتاً چھُس تۄہہِ برونٛٹھ کنہِ پیش گژھان۔ کینٛژن صوٗفی بُزرگن سۭتۍ چھُ سون مُلاقات سپدان۔ تہٕ وٕنکٮ۪س چھِ أسۍ آمٕتۍ اشم صفاپورہ، میٖر آباد۔ میٖر آباد۔ ییٚتہِ چھُ اَسہِ دوستا اکھ، یِمن ناو چھُ منظوٗر احمد۔ تہٕ یِمن سۭتۍ کرو أسۍ صوٗفیت کِس بارس منٛز کتھ باتھ۔ تہٕ ؤلِو پرٛژھو یِمنٕے صوٗفیتس مُتعلِق۔ السلام علیکم منظوٗر صٲب۔ وعلیکم السلام، السلام علیکم۔ وارٕ پٲٹھۍ چھِو حظ؟ خۄش پٲٹھۍ، ٹھیٖک پٲٹھۍ چھِوا؟ اَصٕل پٲٹھۍ چھِوا؟ الحمدللہ، الحمدللہ۔ منظوٗر صٲب، تُہۍ پرٛژھتو اَسہِ، رہبر کیٛاہ چھُ تۄہہِ حٲصِل گوٚمُت تہٕ کَمہِ ٹایمہٕ چھُو کوٚرمُت حٲصِل تہٕ کوٗت ٹایم گوٚو اَتھ سۭتۍ؟ رہبر کٔرمٕتِس گوٚو مےٚ 1995 پٮ۪ٹھ۔ اچھا، 95 پٮ۪ٹھ۔ 95 پٮ۪ٹھ۔ اچھا۔ رہبرس میٲنِس چھُ ناو غلام محمد ڈار بانیری۔ اچھا، اچھا۔ بیٛاکھ گوٚو پتہٕ یِمن گُل ڈار صٲب چھِ۔ یِمن گُل ڈار ناوٕ کِنۍ چھِ زانان۔ اچھا، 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 اچھا۔ آ۔ مےٚ گوٚو شوق، اَکہِ دۄہ یہِ اوس یور یِوان أکِس گرٕ سُنٛد، تٔمِس اوس ناو، اللہ تعالیٰ کٔرِنَس مغفرت، اسد اللہ بٹ۔ اچھا، اچھا۔ بیٚیہِ اوس، اِہِنٛدے اوس یہِ بِہِتھ تہٕ بہٕ اوسُس تھوڑا بٮ۪مار، مےٚ اوس تکلیٖف پانَس۔ اچھا۔ پَتہٕ دوٚپُکھ، پیٖر چھُ آمُت۔ مےٚ دوٚپ، شوقَن گوس بہٕ تہِ، مےٚ دوٚپ، بہٕ دَپَس، ہے، مےٚ کَر تہٕ دعایہِ مغفرت۔ بہٕ اوسُس نہٕ ٹھہران پیٖرَن نِش گژھنَس کینٛہہ۔ اچھا، اچھا، اچھا۔ وجہ اوس پنٛنِس پانَس کُن نظر کٔرِتھ، بہٕ اوسُس دَپان، یِم ما لایَن اَتہِ، لٮ۪کہٕ ما کَڑَن، کانٛہہ چیٖز ما کَرَن، گۄناہ گار چھُس، بہٕ اوسُس نہٕ ٹھہران پیٖرَن نِش گژھنَس۔ یِم چھا پیٖر صٲب چھا لٮ۪کہٕ کَڑان، خۄدا بَچٲیِن؟ کُنہِ ساتَن چھُ تیزرَس منٛز گژھان، ییٚمہِ ساتَن آس گژھٮ۪س، تیزر گژھٮ۪س۔ اچھا، تِم تیزر گژھِ، یِمن چھِ آسان حالس پٮ۪ٹھ نظر۔ اچھا، اچھا۔ یِمن چھِ آسان یِہُنٛد حال برونٛہہ کنہِ۔ اچھا، اچھا۔ مےٚ دوٚپ، کُنہِ ساتہٕ یہِ ما گژھِ تیز، بہٕ اوسُس نہٕ ٹھہران گژھنَس کینٛہہ۔ اچھا۔ بہٕ گوس تہٕ یہِ چھُ مےٚ گۄڈٕنِکہِ لَٹہِ سٹارٹ۔ اچھا۔ پیٖرَس برونٛہہ کُن گژھنَس۔ مگر بہٕ بیوٗٹھُس دروازَس تَلَن، بہٕ چھُس دروازَس تَل یہِ سونٛچان، مےٚ چھُ تکلیٖف، خۄدا، یہِ گوٚژھ گژھُن دوٗر۔ دوٗر۔ اوٚڑ گٲنٛٹہ گوٚو منٛزٕ، اوٚڑ گٲنٛٹہٕ گٔژھِتھ ووٚتھ یہِ گوٚبُر، تۄہہِ ما چھُو وَنُن کینٛہہ؟ مےٚ دوٚپمَس، اَہَن حظ، یِتھ پٲٹھۍ حظ دٔلیٖل۔ دوٚپُن، گۄناہ گار چھُ مےٚ یَتُتھ۔ ییٚلہِ أمۍ یہِ ووٚن، گۄناہ گارَن چھِ جاے یَتُتھ، اچھا۔ ثواب گارَن چھِ مےٚ نِش دروازَس نِش۔ ثواب یُس مےٚ ہایہِ، تٔمِس چھِ مےٚ نِش دروازَس نِش جاے۔ اچھا۔ یُتھُے أمۍ سُنٛد وَنُن، مےٚ گوٚو دِل خۄش، مےٚ دوٚپ، کیٛاہ تام جاے رَژھ چھِ، مغفرتٕچ جاے چھِ، مغفرت بَنہِ۔ رہبری کَتھ چھِ وَنان؟ أمۍ دوٚپ، کیٛاہ وَنُن چھا بیٚیہِ کینٛہہ؟ مےٚ دوٚپُس، مےٚ حظ یِتھ پٲٹھۍ تکلیٖف رَژھا اَکھ۔ اچھا۔ أمۍ تُج، بس۔ یہِ اوس یِمَن دۄہَن ناس تہِ کَران۔ اچھا۔ مےٚ ٲسۍ نیران ییٖتۍ ییٖتۍ ژَکھ، اچھا۔ کَمرَس بۄنہٕ۔ ژَکھ ٲسۍ مےٚ نیران۔ یہِ اوس ناس تہِ کَران۔ أمۍ تُج یِہوٚے ناسہِ تھۄکھ، أمۍ لٲے مےٚ یَتھ کَمرَس، أمۍ وول مےٚ دٔچھنہِ اَتھٕ سۭتۍ پھَش۔ یوٗت اوس نیران اَتھ پَس وغیرہ، ہُہ ییٖتۍ ٲسۍ یِم پھٮ۪پھر۔ گَرِ تہِ ٲسۍ نہٕ ٹھہران پھَش دِنَس، کینٛہہ۔ اَسہِ ما لارِ۔ بے شک۔ اَسہِ چھُنہ واریاہ حِساب چھُ۔ اَہَن حظ، آ۔ من چھُ کٔسیٖپ آسان کٲنٛسہِ، یِم تہِ ٲسۍ نہٕ ٹھہران پھَش۔ أمۍ ییٚلہِ اَتھ دٔچھنہِ اَتھٕ سۭتۍ وول پھَش، مٔژھٕن مےٚ اَتھ کَمرَس یہِ سٲرٕے تھۄکہِ ہن۔ اچھا۔ بہٕ ییٚلہِ اَتہِ درٛاس، مےٚ باسے رۄپیہِ منٛز 12 آنہٕ گٔے مےٚ پانَس فرق۔ اَتی گُلڈار صٲبَن؟ آ۔ اچھا۔ مےٚ باسے پانَس گٔے مےٚ رۄپیہِ منٛز 12 آنہٕ فرق۔ اچھا، یِم ٲسیا سُلہِ ییٚتی کِنہٕ تٔتی؟ نہ، نہ، یِم ٲسۍ ییٚتۍ، یِم ٲسۍ یوٗرۍ آمٕتۍ۔ اوٚتام چھُس نہٕ بہٕ یِہُنٛد گوٚمُت کوٚرمُت کینٛہہ۔ اچھا۔ أتھۍ منٛز ییٚلہِ یِمو یہِ مۄکلو مٔتھِتھ، بہٕ ووتُس گرٕ، یہِ تہِ درٛاو گرٕ تہٕ مےٚ گٔے 12 آنہٕ فرق۔ مےٚ گٔے تڑپ پٲدٕ پانَس۔ اچھا، اچھا۔ مےٚ گٔے تڑپ پانَس پٲدٕ۔ أمۍ سٕنٛز کِتاب، تٔمِس چھُ ناو مولوی، سُہ اوس اَسہِ کران اِمامت، تٔمِس ناو اسلم۔ أمۍ رٔٹ أمۍ سٕنٛز یہِ کِتاب، یہِ چھُ پَران۔ مےٚ دوٚپ، ہے، أمۍ چھُنہٕ پوٚرمُت کینٛہہ۔ اچھا۔ تہٕ یِژھ غزلہٕ، یُتھ وزن، یُتھ وغیرہ، یہِ کیٛاہ؟ مےٚ گوٚو یہِ شوق پانَس منٛز پیدا۔ زبردست گوٚو مےٚ یہِ شوق۔ غزلہٕ کٕہٕنٛز آسہٕ؟ یِم غزلہٕ آسہٕ غلام محمد ڈار صٲبنہِ۔ اچھا، گُلڈار صٲبنہِ۔ گُلڈار صٲبنہِ آسہٕ یِم غزلہٕ۔ اچھا۔ أمۍ سٕنٛز یہِ کِتاب ییٚلہِ مےٚ وٕچھ، بہٕ گوس تڑپہِ منٛز۔ اچھا، اچھا۔ تڑپہِ منٛز گوس بہٕ زبردست، بہٕ چھُس دَپان، یہِ چھُ اَن پَڑھ، نہ چھُ أمۍ پوٚرمُت، أمِس چھُنہٕ تَگان پَنُن ناو تہِ لیکھُن، یِم غزلہٕ کِتھ پٲٹھۍ لیکھِ؟ مےٚ ووٚن أمِس، دوٚپُن، بہٕ چھُس کَران یِتھ پٲٹھۍ ریکارڈ وغیرہ، ہٲیِن یِم بَچہِ یِم لیکھان چھِ وغیرہ ہُہ یہِ۔ مےٚ گٔے تڑپ پانَس منٛز پٲدٕ، مےٚ دوٚپُس، بَبہٕ ہے، فرق تہِ گٔے مےٚ۔ اچھا۔ وۄنۍ کر تہٕ مےٚ دُعا، مےٚ گوٚژھ پروردگارِ کریم کرُن مغفرت گۄنہن۔ اچھا۔ مےٚ کر تہٕ دُعا، میانٮ۪ن گۄنہن گوٚژھ بنُن مغفرت۔ بیٚیہِ حظ اوس مےٚ شوق، یہِ ژےٚ یہِ شٲعری کٔرمٕژ چھِ، بہٕ تہِ کرٕ ہا اَتھ سۭتۍ، بہٕ تہِ کرٕ ہا اَتھ سۭتۍ۔ اَمہِ وِزِ کوٗت ٹایم اوس تۄہہِ أمِس نِش گوٚمتِس؟ تقریٖباً چھُس بہٕ أمِس نِش گژھان پَتہٕ 10 دۄہہِ، 12 دۄہہِ۔ اچھا۔ گرٕ أمِس، گرٕ۔ گوٚو 12 دۄہہِ چھِو تُہۍ أمِس وَنان، أسۍ کَرو، مےٚ گٔے نا فرق پانَس۔ یہِ مےٚ تکلیٖف پانَس اوس، یہِ گوٚو دوٗر۔ اچھا، اچھا۔ مےٚ گوٚو شوق پیدا، مےٚ دوٚپ عمل تہِ چھِ۔ یورٕ چھِ کِتاب تہِ أمۍ بنٲومٕژ، یہِ تہِ چھُ بازرَس منٛز۔ ییٚلہِ بہٕ بوزان چھُس، مےٚ گٔے تڑپ پانَس منٛز پٲدٕ۔ نہ، بہٕ چھُس دَپان، 12 دۄہہِ ووٚنوا تۄہہِ أمِس جنابِ محترم، أسۍ تہِ گٔژھۍ غزل؟ آ، 12 دۄہہِ چھُس بہٕ أمِس وَنان، مےٚ حظ چھُ اَمیُک شوق۔ اچھا، اچھا۔ مےٚ حظ چھُ اَمیُک شوق، بہٕ تہِ کَرٕ ہا اَتھ سۭتۍ۔ مےٚ وَن تہٕ حظ اَمہِ راہِ نبی منٛز کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ کَرٕ ہا، میٛانٮ۪ن گۄنہَن گوٚژھ مغفرت بَنُن، بہٕ حظ کَرٕ ہا یِمَن پنٛنٮ۪ن گۄنہَن ژھانٛڈان مغفرت، مےٚ حظ گوٚژھ مغفرت تِمَن بَنُن۔ بیٚیہِ حظ اوس مےٚ شوق، ژےٚ چھے یِم غزلہٕ وَنِمَژٕ، بہٕ تہِ حظ وَنہٕ ہا۔ أمۍ ؤنۍ مےٚ کَتھ۔ اچھا۔ دوٚپُن، ژٕ ٲسۍ روزان یَتھ سۭتۍ، نٮ۪ماز گژھِ پَرٕنۍ، نٮ۪ماز گژھِ نہٕ ترٛاوٕنۍ کینٛہہ۔ نٮ۪ماز گژھِ پَرٕنۍ۔ تَتھ منٛز دِژٕکھ پَتہٕ پامہٕ تہِ اَڑیو۔ کیٛازِ شریعت، طریٖقت، حقیٖقت تہٕ معرفت۔ بہٕ ووٚنُم پَنٕنۍ پیٖرَن۔ ژۄنوٕنۍ معنی ووٚن وہاب کھارَن، أسۍ یارَس۔ أمۍ ییٚلہِ کَتھ ؤنۍ، تھوونَس بہٕ أمۍ کامہِ سۭتۍ پنٛنہِ۔ مےٚ گٔے ییٖژ تڑپ پٲدٕ، ییٖژ گٔے مےٚ تڑپ پٲدٕ، بہٕ چھُس نہٕ أمِس بغٲر دَران کینٛہہ۔ نہ، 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 بہٕ چھُس نہٕ پنٛنِس رہبرَس بغٲر دَران کینٛہہ۔ اَکھ دۄہ گوٚو، یہِ گوٚو تیز، زبردست گوٚو یہِ تیز۔ یہِ تہِ چھُ سانہِ بیٚیہِ تہِ گوٚو تیز۔ دوٚپُن، ہے، مےٚ چھُنہ ژےٚ بغٲر کٕہٕنۍ، ژےٚ چھُکھ نہٕ تفریٖقہ، ژٕ چھُکھ نہٕ بیٚہنَے دِوان کُنہِ جایہِ۔ اچھا۔ مےٚ چھُنہٕ ژےٚ بغٲر کٕہٕنۍ۔ مےٚ دوٚپمَس، یہِ حظ چھُ لول تڑپ، اَتھ کیٛاہ کَرو؟ خٲر، وَنُن چھُم یہِ، أمِس ڈار صٲبَس نِش گوٚو مےٚ وۄتھُن بِہُن۔ أمۍ سٕنٛدِ دُعایہِ برکت، خۄدایَس تہٕ رسول صلی اللہ علیہ وسلم سُنٛد وٮ۪ژھُن اوس، رب الکاینات سُنٛد وٮ۪ژھُن اوس۔ أمۍ سٕنٛدِ دُعایہِ برکت گوٚو، مےٚ باسیٛو پانَس دَپان، ییٚلہِ اِنسانَس باسہِ، بہٕ ہا چھُس رٕژ رٕژ کُنَتھ لَوان، یہِ کَرِ نیک نیک کامہِ، یہِ کَرِ اَصٕل اَصٕل کامہِ۔ بے شک، بے شک، بے شک، بے شک۔ ییٚلہِ أمِس باسہِ پانَس، بہٕ ہا چھُس اَصٕل کامٮ۪ن کُن گژھان، یہِ گژھِ زانُن نہ، بہٕ چھُس رٕژ رٕژ منٛز۔ بے شک۔ میٛانہِ اَتھٕ چھوٗٹۍ گۄناہ۔ یِم گۄناہ مےٚ نِش گژھان ٲسۍ، یِم چھوٗٹۍ مےٚ نِش۔ گوٚو اَمیُک مطلب، أمِس چھُ ہدایتُک ذٔریعہٕ، أمِس چھُ ہدایت بَنان، أمِس چھُ خۄدا تہٕ رسوٗل مہربان سَپدان۔ باقٕے چھُ سورُے پَتہٕ پیٖر سُنٛدُے دین آسان، پَنُن چھُنہٕ یہِ۔ یہِ چھُ پَتہٕ پیٖر رہبر سُنٛدُے دین۔ نَتہٕ چھُس نہٕ بہٕ اَتھ قٲبِل کینٛہہ، یہِ بہٕ وَنان چھُس، اَتھ قٲبِل چھُس نہٕ بہٕ پَنُن پان سَمجھان وٕنہِ تہِ کینٛہہ۔ اچھا۔ تہٕ البتہ رہبر سُنٛد چھُ دین، رہبر گژھِ مہربان آسُن۔ یۄس مول موج مہربان آسہِ، رہبر مہربان آسہِ، تَس کیٛاہ پَرواہ چھُ؟ تَس چھُنہٕ پَرواہ کینٛہہ۔ اچھا، تُہُنٛد کلام روزِن، سُہ ہیٚکہِ کینٛہہ تہِ ؤنِتھ۔ تُہُنٛد کلام روزِن منظور صٲب موٗجوٗد۔ یہِ ؤنۍ تو مےٚ، پَتہٕ کۭتۍ کٲلۍ لاجِو تۄہہِ شٲعری کَرٕنۍ؟ تقریٖباً لٔگۍ مےٚ پَتہٕ 2-3 وٕہٕرۍ۔ اوس مےٚ گوٗنٛجان اَکہِ دۄہ، اوٗرۍ ووٚتھُس بہٕ یِہُنٛدُے بانیُرٕے چھُس بہٕ پَکان۔ مےٚ چھُ گوٗنٛجان، مگر أسۍ گٔے تعزیتَس کُہُن تام، بَبَن تُلنَس بہٕ پانَس سۭتۍ، أسۍ گٔے تعزیتَس کُہُن تام۔ مےٚ چھُ گوٗنٛجان أنٛدرٕ دِلہٕ مٔنٛزۍ، مےٚ گوٚو واریاہ وَزَن، واریاہ بور باسیو مےٚ پانَس، تکلیٖف باسیو مےٚ پانَس، زبردست اِزا باسیو مےٚ پانَس۔ تہٕ مےٚ چھُ گوٗنٛجان وۄنۍ اَتھ منٛز۔ أسۍ گٔے تعزیتَس چھِ گژھان، تعزیت پٮ۪ٹھ چھِ نیران، گوٗنٛجان چھُ مےٚ پانَس دِلہٕ مٔنٛزۍ۔ اچھا۔ بہٕ چھُس گٔنٛگ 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 کران۔ أمۍ دوٚپ، دوٚپُن، "ژٕ کیٛاہ سا وَنان میٖر صٲبا؟" مےٚ دوٚپمَس، "کِہیٖنۍ نہٕ حظ، یِتھ پٲٹھۍ۔" دوٚپُن، "تَلہٕ سا بوزناو مےٚ۔" بہٕ چھُسو یہِ بوزناوان، لا الہ الا اللہ گوٚب گوم بار، کلمہٕ پالُن پیوٚم سٮ۪ٹھاہ دشوار، وَنکَس مےٚ أنٛدری گوٚنڈم نار، کلمہٕ پالُن پیوٚم سٮ۪ٹھاہ دشوار۔ ووٚن دِنۍ درٛایو صوٗرتن، اندر بہٕ ژایو سیٖرتن، یِمن صوٗرتن منٛز بٔسِتھ چھُ میون یار کلمہٕ پالُن، کیٛازِ مےٚ لوٚب نا، مےٚ میوٗل، مےٚ لوٚب۔ تہٕ أمۍ دوٚپ، "یہِ ہسا چھُ ٹھیٖک، لیکھ سا، لیکھ سا، یہِ ہسا لیکھنٲیزِ، یہِ ہسا لیکھنٲیزِ، یہِ چھُ ٹھیٖک، یہِ چھُ اَصٕل، لیکھنٲیزِ۔" پَتہٕ چھُ یہِ بَچہٕ، خۄدا تہٕ رسوٗل تھٲینَس وارٕ، یہِ بَچہٕ نہٕ، أمۍ چھُ بٔہِمہِ پاس کوٚرمُت۔ اَدٕ تۄہہِ چھُو نا پانہٕ چھُو نہ تعلیٖمہ وٲلیٖمہ؟ نہ، نہ، مےٚ چھُنہٕ پَنُن ناو تہِ پانَس تَگان لیکھُن کینٛہہ۔ اچھا، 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 اچھا۔ نہ چھُ مےٚ پوٚرمُت ظٲہِر، البتہ اَمہٕ سِپارٕ چھِ مےٚ پٔرمٕژ، سورہ اَمہٕ سِپارٕ چھِ مےٚ پٔرمٕژ ییٚتی۔ تٔمِس ٲسۍ أسۍ وَنان، ناو اوس تٔمِس أمبِر لون، أسۍ ٲسۍ وَنان أمبِر چِچا۔ تہٕ تٔمِس نِش چھِ مےٚ پٔرمٕتۍ کینٛہہ آیے کریٖم اَمہِ منٛز، قرآن پاک منٛز بَس۔ گوٚو ظٲہِر تعلیٖم ما چھُو؟ ظٲہِر تعلیٖم نہٕ کینٛہہ، ظٲہِر تعلیٖم نہٕ کینٛہہ۔ اچھا، تہٕ پَتہٕ کٔمۍ لیوٚکھمُت تۄہہِ یہِ غزل؟ غزل چھُ مےٚ پَنُن بَچہٕ اشتیاق احمد میٖر۔ نہ، یُس تۄہہِ تَتہِ نَس آیو پیٖرٕ سٕنٛدۍ غزل۔ مےٚ کَتہِ پیٚیہِ یہِ تَتہِ لیکھنٕچ ضوٚرَتھ؟ ییٚلہِ مےٚ چھَپنہٕ آیہِ، ییٚلہِ مےٚ چھٲپ أنۍ، گَرٕ ییٚلہِ بہٕ آس، گَرِ چھُس بہٕ یہِ کَران رِکاڈ۔ پَتہٕ چھُ لیکھان اَتھ بَچہٕ، اَکھ چھُ محمد امیٖن بٹ، ٲسۍ ییٚتی بَسان۔ اچھا۔ اوس بہٕ آسان گُپنَن أمِس سۭتۍ، بہٕ اوسُس کَران سرکٲرۍ نوکری، أسۍ ٲسۍ پَتہٕ آسان چاروایَن رٲچھ۔ اَکھ چھُ لیکھان، بیٚیہِ چھُ صفا پوٗر بشیٖر احمد پیٖر۔ اچھا۔ أمِس سۭتۍ تہِ اوسُس بہٕ آسان گرٛیزِنٛگ، تَتھ ٲسۍ وَنان، گُپنَن ٲسۍ آسان، أمِس ٲسۍ أسۍ گُپَن گاسہٕ کھیٛاوان۔ نہ، مطلب، تۄہہِ کار کُس چھُو تۄہہِ بیسکلی؟ بیسکلی چھُس بہٕ کَران نوکری۔ کۄس نوکری چھُو؟ سُکاسٹَس منٛز کَران نوکری۔ اچھا، اچھا۔ سُکاسٹَس منٛز کَران نوکری، اینِمل اٹینڈنٹ، گُپن رَچھان۔ اچھا، تَتہِ۔ جنابِ محترم، یہِ کَتھ جایہِ چھُو رَچھان؟ حسنٲیی ییٚتہِ مانسبل فارمَس منٛز۔ اچھا، مانسبل۔ تہٕ اَمہِ چیٖز کٔرِتھ ٲسۍ یِم پَتہٕ آسان سۭتۍ، پَتہٕ ٲسۍ یِم تُلان لیکھان۔ یُس یہِ غزل چھُ، یہِ روٗز مےٚ گرٕ تامَتھ گوٗنٛجان۔ اچھا۔ یہِ روٗز مےٚ گرٕ تام گوٗنٛجان۔ گرِ کٔر مےٚ یہِ ریکارڈ، پَتہٕ لوگ نہٕ أمۍ بَچَن لیکھُن۔ أمۍ لیوٚکھ پَتہٕ انگریزی پٲٹھۍ کِتابہِ پٮ۪ٹھ۔ پَتہٕ چھِ یار کینٛہہ، خۄداوندِ کریٖم کٔرنَکھ رٕژر، تہٕ تِمَن نِش اوسُس بہٕ گژھان پَتہٕ راتَس یا دۄہَس، یا تِم ٲسۍ یور یِوان تہٕ پَتہٕ ٲسۍ دِوان لیکھِتھ۔ اچھا، یہِ ؤنۍ تو مےٚ، یُس تۄہہِ یہِ ڈار صٲب، پیٖر صٲب چھُو پَنُن، أمِس کُس چھُ پیٖر صٲب؟ أمِس چھُ پیٖر صٲب مِسکیٖن صٲب یِتھ پٲٹھۍ۔ یہِ کُس مِسکیٖن صٲب چھُ؟ یہِ چھُ بسان ییٚتہِ اسلام آباد سُرس یار۔ اچھا، سُرس یار۔ اسلام آباد سُرس یار۔ اچھا۔ تہٕ وٕنکیٚنَس چھُ سُہ رہنہٕ پذیٖر جناب محترم تٔمۍ سُنٛد گرٕ، سُہ چھُ گوٗرۍ یَپارِ کِنۍ بسان بانیٲر۔ اچھا، بانیٲرِس۔ بانیٲرِس منٛز۔ ییٚمِس مِسکیٖن بَب چھِ وَنان۔ مِسکیٖن بَب یَس وَنان چھِ۔ بیٚیہِ چھُ بَبہٕ سُنٛد وَنُن تہٕ سُہ گوٚو مےٚ سَر تہِ پانَس۔ بیٚیہِ ہسا اوسُس بہٕ گژھان، یُس ییٚتہِ چھُ یہِ کمال صٲب، کمال صٲب بارس۔ کمال صٲب بارس۔ کمال صٲب بارس، سُہ گوٚو مےٚ سَر تہِ پانَس۔ کمال صٲبُن آسُن تہِ تہٕ مِسکیٖن صٲبُن آسُن تہِ، یہِ گوٚو مےٚ سَر پانَس، یِم چھِ مےٚ وٕچھمٕتۍ۔ بہٕ زٕ، گوٚو زٕ رہبر تہِ۔ آ۔ تَمہِ مٔزیٖد ما تٔمِس؟ تَمہِ مٔزیٖد چھُنہٕ مےٚ پَے، سُہ آسہِ تٔمِس پَتہ۔ البتہ مےٚ چھِنہٕ وٕچھمٕتۍ، اچھا۔ مےٚ چھِ نظرَن منٛز گٔمٕتۍ زٕ۔ زٕ۔ اَکھ چھُ مےٚ گوٚمُت مِسکیٖن صٲب، یہِ چھُ أمِس اوسمُت 20-25 ؤرِیَن گَرِ۔ یہِ چھُ وٕنکیٚنَس تہِ؟ یہِ چھُ مِسکیٖن صٲب وٕنکیٚنَس حیات۔ حیات، آ۔ مِسکیٖن صٲب، بیٚیہِ کیٛاہ سا چھُ تٔمِس، تٔمۍ سُنٛد وَنُن، یُس مےٚ پَتہٕ سَر تہِ گوٚو، کمال صٲبِ بارُس۔ اچھا، اچھا۔ کمال صٲبِ بارُس۔ اچھا جناب، کۭژاہ غزلہٕ آسنو لیچھمٕژ تۄہہِ تقریٖباً؟ تقریٖباً آسہِ اَکھ کِتاب چھِ چھٔپِتھ، تَتھ منٛز شاید 115۔ اچھا، اچھا۔ تہٕ دوٚیمہِ منٛز تہِ آسَن 10-20 گٔمژٕ بیٚیہِ کِنہٕ سا 10-20 آسَن گٔمژٕ بیٚیہِ۔ تۄہہِ چھوا چھاپمٕژ زٕ کِنہٕ، اَکٕے، اَکٕے۔ ناو کیٛاہ چھُس؟ ہِجرُک نار۔ سُہ چھُ ییٚتہِ۔ ہِجرُک نار۔ ہِجرُک نار۔ سُہ چھُ یَتھ جایہِ یِوان۔ منظور صٲبُن چھُ ہِجرُک نار، مگر کینٛہہ، مگر کینٛہہ۔ دوٚیِم چھِ چلان۔ تھٲیِو۔ تہٕ اچھا، دوٚیِم چھُ وۄنۍ یِتھَے پٲٹھۍ۔ آ، دوٚیِم چھِ چلان، تَتھ چھُ یہِ بَچہٕ لیکھان، یہِ تہِ چھُ کران تَتھ محنت۔ اچھا، اچھا، اچھا۔ جناب محترم، کُنہِ ساتہٕ چھُ فرصت یِوان، کُنہِ ساتہٕ چھُ تٔمۍ سُنٛد آسُن آسان تہٕ کُنہِ ساتہٕ چھِ وَنان کینٛہہ تہٕ یہِ چھُ تھاوان ریکارڈ کٔرِتھ۔ اچھا، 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 اچھا۔ تہٕ انشاء اللہ الرحمن، اگر زندگٲنی ٲس، دوٚیِم تہِ چھاپون انشاء اللہ۔ وارٕ کار، وارٕ کار۔ اچھا، مےٚ فرمٲیتو تُہۍ ییٚمہِ منٛز غزلہ کانٛہہ یُس تۄہہِ پانَس دِلَس نزدیٖک آسیو زیادَے پَہَن۔ چھا سارے؟ یِم چھِ سارے نزدیٖکٕے حظ، تہٕ وۄنۍ گوٚو کانٛہہ چھُ آسان۔ یِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ ؤنِتھ مِصرا مِصرا ژےٚ۔ ہاں۔ کینٛژھا وَن مِصرا زٕ، ترٛےٚ، زٕ ترٛےٚ وَن۔ زیٚیہِ تَے تالَس گٔے مِلوَن، 1,24,000 کھولنم پَن۔ دوٚپنم تُل قلم جگرس کھن، 1,24,000 کھولنم پَن۔ پیٖرن مےٚ بٲینم زٕے سۄکھن، تمہِ سۭتۍ ووٚزوُم مےٚ پننُے مان۔ عشقہٕ تاوٕ سۭتۍ مےٚ دٔزٕم تن، زیٚیہِ تَے تالس گٔے مِلوَن۔ بیٚیہِ چھُ یِہوٚے یہِ لا الہ الا اللہ گوٚب گوم بار، کلمہٕ پالُن پیوٚم سٮ۪ٹھاہ دشوار۔ نہ، اَمے منٛز پٔرۍتو کینٛہہ مِصرٕ زٕ ترٛےٚ۔ اَمے منٛزٕ؟ ہاں۔ لا الہ الا اللہ گوٚب گوم بار، کلمہٕ پالُن پیوٚم سٮ۪ٹھاہ دشوار۔ وَنہٕ کس أنٛدری گوٚنٛڈ نہٕ مےٚ نار، کلمہٕ پالُن پیوٚم سٮ۪ٹھاہ دشوار۔ ووٚم دِنہِ درٛایوس صوٗرتن، اندر بہٕ ژایوس سیٖرتن۔ یِمن صوٗرتن منٛز بٔسِتھ چھُ میونُے یار، کلمہٕ پالُن پیوٚم سٮ۪ٹھاہ دشوار۔ ژٕ وَس محیطس سانہِ کھۄتہٕ سوٚن، دارِ بر ترٛوپرِتھ وار دِس ووٚن۔ اتھ دارس پننِس گۄڈٕ وار دِیِو نار، کلمہٕ پالُن پیوٚم سٮ۪ٹھاہ دشوار۔ رحمتُک نبی نوٚن ییٚلہِ درٛاو، گٹہٕ ژٔج عالمس گاش اداو، تنہٕ پٮ۪ٹھ عالمس لوٚگمُت قرار، کلمہٕ پالُن پیوٚم سٮ۪ٹھاہ دشوار۔ بیٚیہِ چھا کینٛہہ؟ لیکھُت چھُس نہٕ حظ؟ لیکھُت چھُ پتہٕ الگ۔ میٖر منظوٗرو کیٛاہ چھی غم مدتس چھی ہر وِزِ یار محکم۔ تتھ جایہِ وٲتِتھ سُے دی تار، کلمہٕ پالُن پیوٚم سٮ۪ٹھاہ دشوار۔ چلو، ماشاء اللہ، واریاہ اَصٕل، واریاہ اَصٕل۔ اچھا، منظور صٲب، اَسہِ کٔر تۄہہِ ییٚمِچ زان، شریعت، طریٖقت، حقیٖقت تہٕ معرفت۔ یہِ چھُ گۄڈٕنیُک سۄکھن باب۔ شریعت گوٚو یہِ کیٛاہ؟ اچھا۔ وۄتھُن، بِہُن، لباس، اچھا، لباس۔ نٮ۪ماز۔ اچھا۔ أکِس بیٚکِس سۭتۍ، ہمسایَس سۭتۍ وۄتھُن، بِہُن، رُت سلوٗک، یہِ گوٚو شرع، شریعت۔ شریعت۔ طریٖقت گوٚو اَتھ پٮ۪ٹھ عمل کَرٕنۍ، طریٖقہِ نبی صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم، اچھا۔ اَتھ پٮ۪ٹھ عمل کَرٕنۍ۔ حقیٖقت گوٚو پَتہٕ برٛونٛہہ کَنٮ۪تھ۔ اچھا۔ معرفت گوٚو پَتہٕ کلام، قرآن، اچھا۔ کلام۔ أمِس رہبر سُنٛد کلام، یہِ چھُ پَتہٕ معرفت آسان، یہِ چھُ پَتہٕ معرفت بَنان۔ یہِ یۄس یہِ معرفت چھِ، یہِ چھا رہبر سٕنٛز کَتھٕے تیٚلہِ؟ اَدٕ کیٛاہ چھُ، اَدٕ کیٛاہ، سُہ کیٛاہ چھُ وَنان؟ سُہ کیٛاہ چھُ باوان؟ سُہ چھُ باوان قرآنٕے، سُہ کیٛاہ چھُ باوان؟ تی، تی نا، سُہ چھُ باوان قرآن۔ تُہُنٛد وَننُک چھُ۔ آ، سُہ تہِ چھُ باوان قرآن۔ شریعت گوٚو ہمساے، یار، دوس، بیٚنہِ، بوے، حق، ہمساے، خۄداے سُنٛد فرمان۔ پَتہٕ طریٖقت، اَتھ پٮ۪ٹھ عمل کَرٕنۍ، طریٖقہِ نبی پانَس پٮ۪ٹھ لاگوٗ کَرُن، اَپناوُن، پنٛنِس گَرَس پٮ۪ٹھ، پنٛنِس بَچَس وَنُن، نہ، یہِ چھِ اَصٕل وَتھ، یہِ چھِ خراب وَتھ۔ گۄناہَن ہٕنٛز وَتھ نہٕ پنٛنِس بَچَس دِنۍ اختیار کَرنہٕ کینٛہہ، یہِ بَچاوُن۔ اگر پانَس غلطی آسہِ گٔمٕژ، نہ، پَنُن بَچہٕ اَتُتھ بَچاوُن۔ کیٛازِ؟ یہِ چھُ آسان پَتہٕ بُزرگ، یہِ چھُ آسان پَتہٕ بوٚڑ گَرَس منٛز۔ أمِس چھُ پَتہٕ حق تہٕ فرضٕے آسان پنٛنِس عیالَس اچھٲیی ہٕنٛز وَتھ ہاوٕنۍ، بے شک۔ رہبری کَرٕنۍ اچھٲیی ہٕنٛز۔ گۄڈٕ گژھِ گَرٕ پٮ۪ٹھ سٹارٹ، یہِ چھِ سَتھ پھٔلۍ۔ یِم پھٔلۍ سَتھ گژھن گۄڈٕ گَرِ اَنٛدٕرۍ۔ ییٚلہِ یِم گَرِ اَنٛدَن، تیٚلہِ اَنٛدَن پَتہٕ نیٚبرٕ تہِ۔ ییٚلہِ یِم گَرِ آسَن ٹھیٖک، تیٚلہِ آسَن پَتہٕ نیٚبرٕ تہِ ٹھیٖک۔ اچھا۔ یِم پھٔلۍ سَتھ کیٛاہ چھُ؟ یہِ چھُ پانَس نِش، یہِ چھُ سورُے پانسٕے نِش، یہِ چھُنہٕ ژےٚ پانَس دوٗر۔ یِم چھا یِم دٔریاو وغیرہ، یہِ کینٛژھا چھُ، یہِ چھُ سورُے پَنُے وجوٗد پَتہٕ۔ اچھا، اچھا۔ پنٛنہِ وجوٗد نٮ۪بر چھُنہٕ۔ آ۔ اَصٕل چھُ، ژےٚ پرٛژھُتھ شریعت۔ آ۔ شریعت گوٚو لباس، وۄتھُن بِہُن۔ طریٖقت گوٚو اَتھ پٮ۪ٹھ عمل کَرٕنۍ۔ یہِ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم پننہِ دہنہِ پاک سۭتۍ۔ یہِ رہبر فرمایس، اَتھ پٮ۪ٹھ عمل کَرٕنۍ، اَتھ پٮ۪ٹھ پَتہٕ پَکُن۔ اچھا، اچھا۔ یہِ گوٚو طریٖقت۔ اَتھ پٮ۪ٹھ پَتہٕ عمل کَرٕنۍ، اچھا۔ اَتھ پٮ۪ٹھ پَتہٕ پَکُن۔ یہِ گوٚو طریٖقت۔ حقیٖقت چھُ پَتہٕ یہِ، پَتہٕ چھُ یہِ سورُے برونٛہہ کَنہِ، أمِس پَتہٕ چھُ یہِ پانَس نِش أمِس۔ اچھا، پَتہٕ چھُنہٕ دوٗر، پَتہٕ چھُ حقیٖقت أمِس برونٛہہ کَنہِ۔ حقیٖقت گوٚو برونٛہہ کَنہِ پَتہٕ۔ پَتہٕ چھُنہٕ، دیٖدَن۔ یِتھ پٲٹھۍ تُہۍ تہٕ بہٕ چھِ۔ آ، دیٖدَن، دیٖدَن۔ تہٕ طریٖقت کیٛاہ؟ طریٖقت گوٚو طریٖقہِ رسول صلی اللہ علیہ وسلم۔ تہٕ معرفت کیٛاہ چھُ پَتہٕ گوٚو کلام۔ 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 کلام چھُ قرآن شریٖف۔ قرآن۔ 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 اچھا، ٹھیٖک۔ کَتھ۔ اچھا، کَتھ چھِ۔ چھِنہ؟ کَتھ۔ اچھا، یہِ وَن تہٕ۔ یہِ کُس چھُ؟ دَپان، قرآنِ پاک چھُ خۄدا وَنان، مےٚ ہسا ترٛوو بارِ امانت، یہِ ہسا ترٛایے مےٚ پہاڑن پٮ۪ٹھ، یِمو نہ سا ہیوٚک نہٕ یہِ کینٛہہ۔ کُنہِ چیٖزن نہ سا ہیوٚک نہٕ یہِ کینٛہہ۔ پتہٕ سا روٚٹ ییٚتہِ آدمن، یُس سون جدِ پاک چھُ، یہِ ہسا روٚٹ پتہٕ أمی بارِ امانت۔ چھُ کیٛاہ؟ یہِ چھِ کَتھ۔ کَتھ، آ۔ یہِ چھِ کَتھ۔ بے شک۔ یہِ گژھِ پھۄلٕنۍ، مگر یہِ پھۄلہِ تیٚلہِ، ییٚلہِ پیٖرس وفا گژھِ، پیٖرس سۭتۍ آسہِ، رہبر آسٮ۪س، اچھا، تیٚلہِ پھۄلہِ یہِ۔ مےٚ حظ آو سمجھ، مطلب، ییٚلہِ أسۍ زیادٕ پَہَن تِم تہِ چھِ یِم صوٗفیتَس سۭتۍ چھِ، صوٗفیتَس دِوان ترجیح۔ یہِ ہیٚکہِ نا ہوٚتنَس مولوی صٲب تہِ فرمٲیِتھ یہِ معرفتٕچ کَتھ؟ کیٛازِ تِمَن نِش چھِ۔ اگر سُہ باشرع آسہِ، با پیٖر آسہِ، پیٖر آسہِ، رہبر آسٮ۪س، تیٚلہِ کیٛازِ ہیٚکہِ نہٕ بٲیِتھ؟ سُہ کیٛازِ ہیٚکہِ نہٕ بٲیِتھ؟ نہ، ییٚلہِ تٔمِس قرآنٕے چھِ رہبر بَنان، اَتھ نہ، نہ، کَتھ چھَس نا ہورٕ، کَتھ چھَس نا ہورٕ، ہورٕ چھَس نا بوزٕنۍ۔ یہِ گژھِ نا پَتہٕ قرآن پَرُن گوٚو، ییٚمہِ ساتہٕ قرآن پوٚرُن، حفظ کوٚرُن، یہِ بَنیو کُل اَکھ۔ یہِ بَنیو کُل اَکھ۔ ییٚمہِ ساتہٕ أمۍ پَتہٕ اَتھ پٮ۪ٹھ عمل کٔر، یہِ گژھِ پَتہٕ نَمُن، اَتھ گژھِ ڈَکھَن ہٕنٛز ضوٚرَتھ پیٚنۍ۔ اچھا۔ یہِ گژھِ پَتہٕ نَمُن، یہِ گژھِ پَتہٕ پھُٹُن، یہِ گژھِ پَتہٕ پھُٹُن، یہِ گژھِ پَتہٕ یی آسُن، یہِ فرماوان چھُ، یہِ گژھِ پَتہٕ یی آسُن۔ اچھا، اچھا۔ اگر کٲنٛسہِ کانٛہہ حدیٖث وَنو، یہِ حدیٖث گژھِ پانَس پٮ۪ٹھ لاگوٗ آسُن گوٚمُت۔ بے شک۔ یہِ قرآن گژھِ پانَس پٮ۪ٹھ لاگوٗ آسُن گوٚمُت۔ ییٚلہِ یہِ پانہٕ قرآن پَرنہٕ سۭتۍ موٚمُت آسہِ، تیٚلہِ وَنہِ یہِ بیٚکِس تہِ کَتھ، تیٚلہِ وَنہِ مولوی صٲب، تیٚلہِ مگر سُہ موٚمُت آسہِ پانہٕ، ییٚلہِ تٔمِس پانَس آسہِ کَتھ سَمٕجھ۔ کَتھ چھِ مےٚ یہِ وَنٕنۍ بَب، اگر قرآن تہِ چھُ اَسہِ، چھُنہ، یہِ چھُ تالہِ پٮ۪ٹھ، یہِ چھُنہ رہبری کران۔ یہِ رہبر یُس یہِ اَسہِ کٲشِر پٲٹھۍ صوٗفیتَس منٛز رہبر چھِ کران، یہِ چھا فرض بنان، یہِ چھا سُنت بنان، یہِ کُس چیٖز چھُ بنان، یہِ رہبر کرُن؟ یہِ چھُ فرض بنان۔ یہِ چھُ فرض کرُن۔ فرض۔ فرض کرُن۔ اچھا، پَتہٕ وَنہِ سُہ قرآن پرناونہٕ خٲطرٕ، پرنہٕ خٲطرٕ، پرناونہٕ خٲطرٕ تہِ گژھِ نا آسُن رہبر۔ بے شک۔ شیخ العالم وَنان، شیخ نور الدین ولی رحمتہ اللہ علیہ، اگر پرکھ قل ہو اللہ عطا یوتُے، اگر پالکھ یہِ چھُے قرآنس یوتُے، نتہٕ ابلیسن پریاو کوتُے، پٔترن لوٚگُس سگ تہٕ موٗلن لوٚگُس روتُے۔ یہِ روٗد نا دِکھاوس سۭتۍ۔ دِکھاو اپنے اندر ختم کرو، دِکھاو کر سا ژٕ ختم۔ اچھا۔ ژٕ روز سا أتھۍ سۭتۍ۔ اچھا۔ کانٛہہ گژھِ نا پرناوُن پتہٕ، پرناوَن وول گژھِ نا، رہبر کیٛاہ چھُ؟ رہبر تہِ چھُ وَنان، کَتھ اگر یہِ وَنہِ، یہِ چھُ ہیٚچھناوان، یہِ چھُ وَنان تِژھ کَتھ، ییٚمہِ سۭتۍ یہِ مان تہٕ ژٕ، وٕنکیٚس چھُ میون مان تہٕ ژٕ دۄہ ہیوٚتمُت لوسُن۔ آ۔ چھُنہ ہیوٚتمُت؟ بہٕ چھُس بٕجرَس کُن لَمان، آ۔ لَمان۔ چھُ دۄہ ہیوٚتمُت لوسُن۔ گوٚو، اگر 40 ؤہرۍ پَتہٕ یا 30 ؤہرۍ پَتہٕ یا 20 ؤہرۍ پَتہٕ یہِ پیٖرَس نِش گوٚو، یہِ کَمہِ خٲطرٕ گوٚو؟ یہِ گوٚو کُنہِ مقصد خٲطرٕ، خۄدایا، میٛانٮ۪ن گۄناہَن یِم مےٚ کٔرمٕتۍ چھِ، یِمَن گوٚژھ مغفرت بَنُن۔ سۭتۍ گوٚژھ مےٚ ہدایت بَنُن۔ بہٕ گوٚژھُس نبیَس صلی اللہ علیہ وسلم لایق گژھُن۔ بہٕ گوٚژھُس تَس رسوٗلِ کریٖم صلی اللہ علیہ وسلمَس برونٛٹھ کُن لایق گژھُن۔ کیٛازِ اَسہِ چھُنہ جواب دیُن کُنہِ جایہِ؟ ہر کٲنٛسہِ چھُ دیُن، مےٚ تہِ چھُ دیُن، ژےٚ تہِ چھُے دیُن۔ جواب چھُنہ دیُن؟ پرٛٮ۪تھ أکِس۔ اَسہِ چھُنہ جواب دیُن؟ گوٚو، نۄم چشمہٕ گژھِ بنٕنۍ، کم چشمہٕ تُلو أسۍ تس رسوٗلِ کریٖم صلی اللہ علیہ وسلمس کُن یا أمِس پننِس رہبرس کُن؟ صُبحس گژھِ مےٚ اللہ تعالیٰ رٔچھِن غلطی کانٛہہ۔ بہٕ چھُس رہبرس نِش گژھان، بہٕ کَمہِ وِزِ گژھٕ أمِس نِش؟ بے شک، بے شک، بے شک۔ یہِ فرمٲیتو تُہۍ مےٚ، یُس یہِ صوٗفی بنُن چھُ یا صوٗفیَس سۭتۍ پکُن، صوٗفی کس دپو صوٗفی، کس دپو ناو، تہٕ صوٗفی کیُتھ گژھِ آسُن تہٕ صوٗفی کٔژو چیٖزو سۭتۍ بنہِ؟ صوٗفی گژھِ آسُن صاف، پوٚز۔ اچھا۔ یہِ گژھِ آسُن صاف پوٚز۔ صاف پوٚز۔ آ، یہِ گژھِ آسُن کٲشِر پٲٹھۍ سُہ نفسٲنیت چھِ نۄقصان دِنَس۔ أمِس گژھِ یہِ نفسٲنیت ختم آسٕنۍ گٔمٕژ۔ اچھا، اچھا۔ أمِس گژھِ یہِ ختم آسٕنۍ۔ ییٚلہِ أمِس نفسٲنیت ختم آسہِ گٔمٕژ، لطیف صٲب آو اورٕ، نہ، یہِ آو بوے، أمِس سۭتۍ کَرو دربارا۔ اگر وۄنۍ لطیف صٲبَس أسۍ تگن گٔری کَرو، تارن گٔری کَرو، سُہ تَتھ وَنو نہٕ صوٗفیت۔ کینٛہہ۔ صوٗفیت گٔے صاف تہٕ پوٚز۔ صاف تہٕ پوٚز۔ یکسان، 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 یکسان۔ ندامت۔ کٔژو چیٖزو سۭتۍ گژھِ صوٗفیت تیار؟ یہِ گژھِ صوٗفی کَمہِ سۭتۍ فی الحال چھُ شریعت، طریٖقت، حقیٖقت، معرفت، گۄڈٕ گژھ ژٕ أتھۍ۔ اچھا، ییٚلہِ ژٕ أتھۍ وٕچھ، أتھۍ وٕچھکھ گۄڈٕ، گۄڈٕ وٕچھ ژٕ أتھۍ۔ شریعت، طریٖقت، حقیٖقت، معرفت۔ اچھا۔ وہاب صٲب وَنان، بہٕ ووٚنُم پَنٕنۍ پیٖرَن۔ اچھا۔ ژۄنوٕنۍ معنی ووٚن وہاب کھارَن۔ گوٚو، یِمو ژورو چیٖزو سۭتۍ چھِ گژھان۔ چھُنہ، اَمہِ مٔزیٖد تہِ آسہِ۔ علماہن نِش آسہِ، عٲلمن نِش آسہِ، یُتُے ما چھُ قرآن، علم ما چھُ یُتُے، علم ما چھُ یُتُے، اَمہِ نٮ۪بر تہِ چھُ۔ اچھا۔ البتہ عناصر چھِ، یہِ گژھِ آسُن باہوش حواس۔ أمِس نِش اگر صُبحس کانٛہہ یی، اَمہِ نیتہٕ خٲطرٕ، أمِس نِش گژھِ یہِ آسُن، یہِ گژھِ فٲض یاب اَتہِ گژھُن۔ اچھا۔ یہِ گژھِ فٲض یاب گژھُن، تیٚلہِ چھُ یہِ صاف، تیٚلہِ چھُ یہِ صوٗفیتس سۭتۍ۔ اچھا۔ اگر یہِ پانہٕ صاف گوٚو، أمۍ سٕنٛدِ سۭتۍ گژھِ پَتہٕ کوٗشِش گژھٕنۍ، أمۍ سٕنٛز کوٗشِش گژھِ آسٕنۍ، بیٛاکھ تہِ گوٚژھ أمِس سۭتۍ صاف گژھُن۔ بے شک، بے شک۔ کوٗشِش گژھِ أمۍ سٕنٛز آسٕنۍ۔ فرمٲیتو تُہۍ یہِ، تۄہہِ ؤنِو وۄنۍ عناصر، یِم عناصر کٔژ چھِ اِنسانَس؟ تُہۍ دَپان پانٛژھ۔ پانٛژھ چھِس۔ یہِ کۄس کۄس چھِس؟ کینٛژھو فرمو ژورَے چھِ۔ کینٛژھو فرمو پانٛژھ چھِ، کینٛژھو فرمو، یہِ چھُ مُختٔلِف۔ نہ، یہِ چھُ مُختٔلِف۔ تہٕ تۄہہِ چھُو سَر کوٚرمُت کٔژَن؟ نہ، سُہ چھُ الگ دٔلیٖل اَکھ پَتہٕ۔ نہ، مےٚ وَن، سُہ چھُ پَتہٕ وٕچھ۔ عناصر سۭتۍ چھِ کھڑا گژھان۔ عناصر گٔے کوٗر آیہِ برونٛہہ کُنَتھ، یہِ گژھِ کوٗرٕے آسٕنۍ۔ بے شک۔ یہِ تہِ چھِ عناصری۔ آ۔ صُبحَس نیرو کٲنٛسہِ ہٕنٛدِس ڈوٗرِس پٮ۪ٹھ پنٛنِس نیرو، اَتہِ گژھو نہٕ کٲنٛسہِ ہٕنٛز بیرٕ ژَٹٕنۍ، یہِ تہِ چھِ عناصری۔ برابر۔ یِم گژھنَس ٹھیٖک آسٕنۍ، یِم ییٚلہِ ٹھیٖک آسنَس، تیٚلہِ چھُ یہِ صاف پوٚز۔ أمِس گژھِ نہٕ ختم آسٕنۍ خٲہِشات گٔمٕتۍ۔ نہ۔ عناصر چھِ یِمَے ہر کُنہِ چیٖزَس سَنُن، واتُن۔ شریعت کیٛاہ چھُ؟ قرآن چھُنہٕ؟ برابر۔ شریعت سوٗز پروردگارِ کریٖمَن جناب محمد رسول اللہ صلی اللہ علیہ وسلمس قرآن۔ پتہٕ چھُ طریٖقت، تٔمۍ اپنوو یہِ، تٔمۍ کٔر عمل اَتھ پٮ۪ٹھ، تٔمۍ ووٚن یہِ باقین اُمتس، تٔمۍ ووٚن یہِ صحابین، تٔمۍ تھوو کِتاب بنٲیِتھ اُمتہٕ خٲطرٕ۔ اچھا، منظور صٲب، مےٚ ؤنۍ تو وۄنۍ بیٛاکھ کَتھ تہٕ، یہِ راہِ نبی کَتھ وَنو؟ راہِ نبی گوٚو راہِ مستقیٖمٕچ وَتھ۔ راہِ مستقیٖمٕچ وَتھ۔ وَتھ، اچھا۔ حلالس پٮ۪ٹھ پَکُن۔ حلالس پٮ۪ٹھ پَکُن، یہِ گوٚو راہِ مستقیٖم۔ اچھا، اچھا۔ حقس پٮ۪ٹھ پَکُن، یہِ گوٚو راہِ مستقیٖم۔ غلط راستہٕ پانس نِش دوٗر کرنہِ، یہِ گوٚو راہِ مستقیٖم، یہِ گوٚو راہِ نبی۔ ییٚلہِ پانس نِش أسۍ غلطین باز یِمو، یہِ گژھِ زانُن، بہٕ چھُس راہِ نبی مٔنٛزۍ پکان، بہٕ چھُس راہِ نبی مٔنٛزۍ گُزران۔ گوٚو تیٚلہِ چھُ گۄڈٕنیتھٕے یہِ لاگوٗ پانس پٮ۪ٹھ چھُنہ کرُن۔ پانسٕے پٮ۪ٹھ کرُن، اَدٕ کَس؟ تہٕ ییٚمہِ ساتہٕ مےٚ کانٛہہ کٲم آسہِ کٔرمٕژ، تیٚلہِ ہٮ۪کَے بہٕ ژےٚ ؤنِتھ، ییٚلہِ نہٕ مےٚ پانہٕ کٔرمٕژ، ژےٚ کیٛاہ وَنَے؟ ژےٚ کیٛاہ وَنَے؟ بے شک، بے شک، بے شک۔ مےٚ گژھِ نا پانس پٮ۪ٹھ گۄڈٕ لاگوٗ آسُن۔ یہِ پھکرُت کتھ ناوس، کتھ چیٖزس پٮ۪ٹھ ناو؟ پھکرُت چھُ، یہِ چھِ زیٖٹھ کتھا، فقیٖرِ خۄداے، خۄداے سُنٛد دوست، خۄداے سُنٛد ٹوٹھ۔ أمِس گژھِ پتہٕ آسُن یقیٖن صحیح، یقیٖن صحیح گژھِ أمِس آسُن۔ تیٚلہِ چھُ یہِ پتہٕ مٲلِک، تیٚلہِ چھُنہٕ أمِس پتہٕ ژھانٛڈُن، تیٚلہِ چھُ یہِ پتہٕ مٲلِک، ییٚلہِ أمِس یقیٖن صحیح آسہِ۔ اچھا، اچھا، اچھا۔ یہِ یقیٖن کتنس گژھِ أمِس صحیح؟ یہِ گژھِ أمِس پانس نِش۔ پانس نِش۔ مگر کِتھ پٲٹھۍ؟ کیٛازِ؟ أمِس گژھِ نہٕ تٲکیٖد۔ ژٕ نیرکھ یورٕ، ژےٚ چھُ گژھُن گرٕ۔ بٕتھِ پیٚیہِ ژےٚ لالٕچ کانٛہہ، تِژھ کانٛہہ لالچا۔ گوٚو، ژےٚ گژھی ییٚلہِ یوٚتَتھ یہِ یاد پیٚیہِ، نہ، یہِ چھُنہٕ میٲنِس نبی سُنٛد فرمان کینٛہہ، بے شک۔ یہِ چھُنہٕ میٲنِس خۄداے سُنٛد فرمان کینٛہہ، یہِ چھُنہٕ میٲنِس پیٖرٕ سُنٛد فرمان کینٛہہ۔ ژٕ کَرَکھ اَوایِڈ یہِ پانَس نِش۔ چانہِ سۭتۍ لَگہِ نہٕ دھوکہٕ بیٚکِس، چانہِ سۭتۍ گژھِ نہٕ اِزا بیٚکِس، چانہِ سۭتۍ واتہِ نہٕ تکلیٖف بیٚکِس۔ راہِ نبی چھُ یی، پھکرُت چھُ یی۔ یہِ کَتہِ آو؟ فقیٖر گژھِ صاف آسُن، پٔزۍ یور آسُن۔ یہِ صوٗفی، یہِ پھکرُت، یہِ فقیٖر کَتہِ آو؟ یہِ آو حضرت علی کرم اللہ تعالیٰ وجہہ۔ پھکرُت آو تِمن نِش، آ۔ رسوٗلِ پاک نِش اوسُم۔ یہِ اوس رسوٗلِ کریٖم صلی اللہ علیہ وسلم، مگر اَمیُک دروازٕ بنیو نا حضرت علی کرم اللہ تعالیٰ وجہہ۔ اچھا، اچھا، اچھا۔ علمُک شہر بنیو جناب محمد رسول اللہ، دروازٕ بنیو اَمیُک، ہاوَن وول بنیو اَمیُک، ہیٚچھناوَن وول بنیو یِمَن حضرت علی کرم اللہ تعالیٰ۔ تیٚلہِ چھِ اَسہِ گۄڈٕنیتھ چھِ اَسہِ دروازٕ دروازٕ، دروازٕ، آ، دروازٕ، حضرت علی کرم اللہ تعالیٰ وجہہ۔ اگر اَسہِ وارٕ کارٕ حضرت علی چھُ دروازٕ، بے شک، اَمہِ صوٗفیتُک۔ گۄڈٕ چھِ اَسہِ تیٚلہِ حضرت علی یِنۍ فرمان پوٗرٕ کَرٕنۍ اَتہِ نَس۔ چھُنہ خبر۔ کیٛازِ دروازٕ چھُنہ، دروازٕ ییٚلہِ سُے ژےٚ چھُ ییٚلہِ صُبح کَتھ بوٗزِ، تٔمۍ سٕنٛدِس فرمانَس پٮ۪ٹھ ییٚلہِ ژٕ پَکَکھ، یہِ چھُے ژےٚ یار، یہِ چھُے ژےٚ یار، یہِ چھُنہٕ ژےٚ پانَس نِش دوٗر کینٛہہ پَتہٕ۔ نہ، مےٚ وَنہِ نہ، بے ادبی معاف۔ ییٚلہِ ژٕ اَتھ پٮ۪ٹھ پَکَکھ، تیٚلہِ گٔے ترٛٲیِو نہ ژےٚ یہِ دٲخٕل، کیٛازِ یہِ چھُنہ بوٚڑ بار، تَتھ وَنو اَکھ شاہمار اَکھ، بوٚڑ بار شاہمار اَکھ، تیٚلے گژھکھ ژٕ علمہٕ کِس شہرَس منٛز دٲخٕل۔ اچھا۔ ییٚلہِ ژٕ اَتھ نقشہِ قدمَس پٮ۪ٹھ پَکَکھ، یہِ فرمان أمۍ سُنٛد چھُ، بے شک۔ یہِ وۄتھُن بِہُن أمۍ سُنٛد چھُ، أمۍ سُنٛد طور طریٖقہٕ چھُ، اَتھ پٮ۪ٹھ فِٹ گژھکھ ژٕ پانہٕ۔ نہ، اَتھ منٛز چھُنہ صدیق، عمر، عثمان تہِ۔ چھُ، اَدٕ کیٛاہ؟ صدیق یہِ چھُنہ اَتھ سۭتۍ۔ یہِ چھُنہ پانسٕے نِش، سِبتِ چار یار کیٛاہ گوٚو تیٚلہِ؟ پَنُن ووٚن نہٕ مےٚ، بے ادبی بہٕ چھُس سُے وَنان، بہٕ چھُس سُہ۔ ییٚلہِ ژٕ وٕچھکھ، سِبتو کٔنِتھ، سِبتو کٔنِتھ گۄڈٕنٮ۪تھ، یعنی ژٕ بوز مےٚ، ژٕ کیٛاہ وَنکھ مےٚ، تیوٗت چالاک مہٕ بَن ژٕ، تیوٗت چالاکی مہٕ وَن ژٕ مےٚ۔ چالاکی گۄڈٕ بوز، گۄڈٕ بوز کَتھ۔ یِم چھِ ژور۔ گۄڈٕنیُکُے گوٚو حضرت ابوٗ بکر صدیق، سُہ گوٚو پوٚز، سُہ چھُ ییٚتہِ۔ برابر۔ سُہ چھُ ییٚتہِ۔ بے شک، بے شک۔ ییٚلہِ نہٕ ژےٚ نِش اوسُے تہٕ بہٕ کیٛاہ ژھانٛڈٕ ژےٚ نِش، بہٕ کیٛاہ کَرٕ ژےٚ سۭتۍ کَتھ پَتہٕ؟ سپوز یہِ چھُ مِثال، ییٚلہِ منظوٗر صٲب کَرِ ژےٚ سۭتۍ یِژھ کَتھ، صُبحَس درٛاے نہٕ ژےٚ منظوٗر صٲبَس نِش صحیح، ژٕ کَتہِ ژھانٛڈَکھ؟ ژٕ کیٛاہ لَبَکھ؟ بہٕ چھُس نا وَنان، گوٚو تَوَے چھُنہ شریعت، طریٖقت، حقیٖقت، معرفت، بہٕ وَنَم پَنٕنۍ پیٖرَن۔ گۄڈٕ کَر ژٕ یِم تحقیٖق۔ گۄڈٕ پَکھ ژٕ یِمَن پٮ۪ٹھ۔ ییٚلہِ ژٕ یِمو پٮ۪ٹھ نیرَکھ، اَتھ منٛز اوترَکھ، ییٚلہِ ژٕ اَتھ منٛز وَسَکھ، اَتہِ دٔزی ژےٚ نارٕ تَن۔ اَتہِ دٔزی ژےٚ نارٕ تَن۔ ہنٛگہٕ منٛگہٕ چھُنہٕ لا الہ الا اللہ گوٚب گومبار۔ بہٕ اوسُس عیش پرست، فوٹو اکھ اَن میون اَپارِ، یُس آز برونٛٹھ 20 ؤری، 25 ؤری، 30 ؤری چھُ، سُہ اَن ژٕ۔ بہٕ اوسُس نہٕ یِہوٚے منظوٗر کینٛہہ۔ نہ، یِہوٚے منظوٗر احمد اوس نہٕ کینٛہہ۔ منظوٗر احمد اوس ٹھوٗل ترٛاوان۔ اچھا۔ مگر منظوٗر احمدس کٔڑۍ تٔمۍ تٔمۍ ٹھوٗل نٮ۪بر۔ بے شک۔ پتہٕ دوٚپُن، کیٛاہ چھے، وَتھ کیٛاہ چھے، حق کیٛاہ چھی، ناحق کیٛاہ چھی؟ بے شک، بے شک۔ ژٕ کَتہِ چھُکھ؟ بے شک۔ دٕنَن لٔجِم پننِس پانس۔ قسم خۄداے سُنٛد، اگر ہٮ۪متھ چھم آسان بِسترس منٛز شۄنٛگنس تہِ باسہِ کِہیٖنۍ۔ نہ، آسہِ نہٕ، آسہِ صحیح کَتھ، یہِ چھُ یہِ چھُ دٕنَن لگان پتہٕ اِنسانس۔ راہہِ نبی چھُنہٕ سہل کینٛہہ۔ سہل چھا أچھ کٔنِتھ ژَنٛجہِ دَرُن، یہِ رَژھِ رَژھِ مَژھِ ما؟ یہِ چھُ پننِس پانس کباب کرٕنۍ۔ یہِ چھُ پننِس پانس کباب کرٕنۍ۔ وۄنۍ چھُ وٕنکیٚن کِس وقتس منٛز عام گوٚمُت یہِ۔ ہے، یہِ ہسا چھُ وہاب صٲب چھُ۔ وہاب صٲب چھُنہ؟ وہاب صٲب۔ وہاب صٲبنِس وقتس منٛز ٲسۍ لُکھ تہِ تِم نیک۔ کھٮ۪ن تہِ اوس رُت، چٮ۪ن تہِ اوس رُت، وۄتھُن تہِ اوس رُت، بِہُن تہِ اوس رُت۔ منظوٗر صٲب چھُ ٲخٕر زمانس منٛز آمُت ہٮ۪نہٕ۔ اچھا۔ منظوٗر صٲب چھُ ٲخٕر زمانس منٛز، لطیف صٲب چھُ ٲخٕر زمانس منٛز۔ ییٚتہِ ییٚلہِ نیرو سڑکہِ پٮ۪ٹھ واتو، 10 ٹکھ پٮ۪ن سڑکہِ تامَتھ۔ اچھا۔ ہٮ۪س اگر نہٕ اَسہِ قتل ترٛاوَن کٔرِتھ سڑکہِ پٮ۪ٹھ۔ بے شک، بے شک، بے شک۔ نہ، وۄنۍ کَتھ روٗز نہ اَسہِ أتھی۔ حضرت علی چھُ کرمت اللہ، یہِ چھُ علمُک دروازٕ، بے شک۔ تہٕ مگر اَتھ سۭتۍ چھُس بہٕ یِوان آرام سانٕے۔ بیٚیہِ ژور ترٛےٚ یار تہِ چھِ اَتھ سۭتۍ۔ یِم چھا چھِنہ، سُہ تِم چھِنہ؟ ایوایڈ نَے چھُنہٕ کٕہٕنۍ، دوٗر نَے چھُنہٕ کٕہٕنۍ۔ ییٚلہِ ژٕ سِبتہِ چار یار پانَس منٛز پٲدٕ کَرَکھ، دوٗر ما چھُ کٕہٕنۍ؟ نہ حظ، کٕہٕنۍ۔ تیٚلے گژھکھ نہ ژٕ دٲخٕل، ییٚلہِ ژےٚ سِبتہِ چار یار آسنَے۔ تیٚلے گژھکھ نہ ژٕ راہہِ نبیَس منٛز دٲخٕل۔ اَتھ پٮ۪ٹھ ترٛٲیتو روشنی کینٛژھا، یِمَن ژورَن یارَن پٮ۪ٹھ۔ چھُکھ نہ وٕچھان؟ وٕچھان۔ پوٚز چھُ۔ آ، صحیح کَتھ۔ عدل چھُ۔ آ، چھُ۔ حیا چھُ۔ چھُ بہتر۔ سخاوت چھِ۔ بے شک۔ بیٚیہِ کیٛاہ چھُ؟ یِم ژور یار چھِ۔ اچھا، چلو، ٹھیٖک۔ فرمٲیِو۔ نہ، ژےٚ برابری چھا یِوان پانس کِنہٕ اکھ گوٚو، وٕچھ سا، اکھ گوٚو کمپرمایز کرُن، بیٛاکھ گوٚو کَتھِ سۭتۍ برابر دِنۍ، پانس اتھ منٛز وزن باسُن، نہ، یہِ چھا صحیح کِنہٕ یہِ چھُ غلط۔ تُہۍ بوٗزِو، بوزُن چھُ سامعیٖن۔ بوزُن چھُ۔ نہ، ژٕ گژھکھ گۄڈٕ ماٹِویٹ گژھُن۔ ژٕ ییٚلہِ ماٹِویٹ گژھکھ، تیٚلہِ گژھِ چون سامعیٖن تہِ۔ بوز حظ، بوز حظ، بہٕ چھُس میسیج واتناوان لُکن تام۔ بِلکُل۔ راہہِ نبیَس کُن یِیِو۔ میٛٲنۍ کٲم چھِ یِژھ۔ بِلکُل۔ میٛٲنۍ کٲم چھِ، بِلکُل۔ میٛٲنۍ کٲم چھِ یہِ، اَصلَس کُن گژھن سٲری لَمٕنۍ۔ کیٛاہ گژھِ اَصلَس کُن؟ غزلہٕ اَکھ پٔرِتھ پنٛنہِ منٛز۔ مےٚ کَتہِ چھُ تَگان پَرُن؟ پَر ژٕ پانَے ہَتھ۔ نہ حظ، پَر حظ، بہٕ پَرٕ یَتھ غزلہٕ اَکھ۔ وَلہٕ حظ، یَژھان۔ پَر، پَر۔ پَر حظ، یَژھان۔ پَر حظ أتی، کینٛہہ چھُنہٕ پَرواے۔ پَر حظ غزلہ کینٛژھا، کینٛہہ چھُنہٕ پَرواے۔ کینٛژھا چھُ یقیٖنَس پٮ۪ٹھ دٔرِتھ، کینٛژھا چھُ بے یقیٖنَس پٮ۪ٹھ۔ تۄہہِ آو سَمٕجھ؟ یِم یقیٖنَس کُن دٔرِتھ چھِ، تِم چھِ یقیٖنسٕے پٮ۪ٹھ۔ تِمَن چھُ تَران۔ اَصٕل چھُ، اَسہِ چھُ اوٚنمُت غٲبَس ایٖمان۔ بے شک۔ اَسہِ چھُ اوٚنمُت غٲبَس ایٖمان۔ اَصٕل چھُ، یِم غٲبَس ایٖمان اوس، سُہ چھُ مُکمل، کیٛازِ تَتھ اُمتَس چھُ معاف تہٕ مغفرت۔ یُس غٲبَس ایٖمان آسہِ، یُس غٲبَس پٮ۪ٹھ ایٖمان آسہِ، تَتھ چھُ مغفرت۔ اَسہِ چھُ مغفرت، بابہٕ أکِس جایہِ وَنان، کافرَن گوشن دِل گوٚو شاد، مےٚ تہٕ موسیٰ چھُ کُنی بُنیاد۔ تَس پیوٚو بار گوٚو بہٕ چھُس آزاد۔ مےٚ تہٕ موسیٰ چھُ کُنی بُنیاد۔ تَس پیوٚو بار گوٚو، تٔمِس چھُ اُمتُک جواب دیُن۔ بہٕ چھُس آزاد۔ میون جواب چھُ میون رسوٗلِ خۄدایَن دیُتمُت۔ بے شک۔ بہٕ چھُس آزاد، بہٕ چھُس اُمتِ نبی صلی اللہ علیہ وسلم۔ بے شک، بے شک۔ پٔرِو گوٚبُر بابہٕ سُنٛد غزلہ۔ وِسیے وَنتَم لال گوم کوٚت یے، ییٚتھۍ مارموت یے میونُے اوس۔ سوٚت سوٚت چھُس قدم ترٛوونم کوٚت یے، ییٚتھۍ مارموت یے ییٚتھے مارموت یے میونُے اوس۔ ییٚتھے مارموت یے میونُے اوس۔ پیٖرس بہٕ گٔیوس رازِ دِل باوس، نٲلۍ مےٚ ترٛوونم عشقہٕ زولان۔ سۭتۍ تھوٚونم نا ژٕ ٲدۍ گٔے نا سُہ کَتھ۔ سۄتہِ نار زولنس چھُس دوٚدمُت یے، ییٚتھے مارموت یے میونُے اوس۔ منوِتھ انتن لگہس بہٕ پادن، آدن مےٚ تھوونم للوُن نار۔ برنٮ۪ن تٲرۍ مےٚ تھٲیمس ؤتھیے، ییٚتھے مارموت یے میونُے اوس۔ سفرس بہٕ لوگنس، تنہا بہٕ ترٛوونس، ونتس کیٛاہ گوس ملال میون۔ یی نا یپٲری چھکس پوش۔ چھکس پوش پھوٚتیے، یِتھے مارمُتُے میونُے اوس۔ ببرے ڈوٗرۍ مےٚ تھٲومٕژ سگوِتھ، بیٚیہِ نا ساتھا وندہس جان۔ لولن تٔمۍ سٕنٛدۍ مےٚ سوٗر کوٚرمُت۔ مےٚ سوٗر کوٚرمُتُے، یِتھے مارمُتُے میونُے اوس۔ حسدن وُچھ کیٛاہ نال وولمُتُے، یکسان ژھانٛڈان لوٗسِم پاد۔ شرہٕچ تلوارِ سر دورمُتُے، یِتھے مارمُتُے میونُے اوس۔ موے گوم سفید، روے گوم چھوٚتُے۔ وۄنۍ ژےٚ یِنَے میونُے آر، بیدار بہٕ کوٚرتھس نیٚنٛدرے ہوٚتُے، یِتھے مارمُتُے میونُے اوس۔ رحمتٕچ آش چھم پھیر کتہِ پوٚتُے، رحمت چٲنِچ بے شُمار۔ دربار آمُت چھُس لولہٕ ہوٚتُے۔ دربار آمُت چھُس لولہٕ ہوٚتُے۔ دربار آمُت چھُس لولہٕ ہوٚتُے، یِتھے مارمُتُے میونُے اوس۔ میٖر منظوٗرو ہوش کر پانس۔ یا چھی دُنیا ناپایدار۔ جاے شیر پننی، زِندٕ گژھ توٚتُے، یِتھے مارمُتُے میونُے اوس۔ ماشاء اللہ، ماشاء اللہ۔ یہِ وَن تہٕ مےٚ، منظور صٲب، اگر ییٚتی اوس، اگر ییٚتی ژَلان کیٛازِ، ژَلان کوٚت؟ یہِ کیٛازِ، اِنسان کیٛازِ پَتہٕ ژےٚ ووٚنمے مےٚ ٲدۍ أکِس جایہِ کَتھ اَکھ، بَبَس ییٚلہِ جیرٕ آو، ووٚن پَنُن، فی الحال رَبَس، فنا شیخ۔ دوٚپُن، مےٚ چھُکھ نہٕ ژٕے یوت کینٛہہ، ژٕ چھُکھ نہٕ مےٚ بیٚہنَے دِوان کُنہِ جایہِ۔ تڑپ چھِنہ، تڑپ پتہٕ چھِ تڑپان۔ تڑپ چھِنہ تیٚلہِ کَتھ پتہٕ ما أتی ما چھُس۔ یہِ چھُنہ پتہٕ دوٗر، نیرِ نا، یہِ زَن نیرِ نٮ۪بر۔ یہِ درٛاو نٮ۪بر۔ اچھا، اچھا۔ نیٚبرٕ پیٚیہِ أمِس یاد، دوٚپ، نیٚبرٕ پیٚیہِ أمِس ضوٚرَتھ۔ اچھا۔ أمِس اوس نہ یہِ پانسٕے نِش۔ گرے اوس نہ، اَدٕ لوینَس آلوا۔ اچھا۔ گوٚو ظٲہِر کامن چھِ آسان، باقٕے چھُنہٕ کینٛہہ۔ باقٕے چھُ سامان تٔتھۍ سۭتۍ۔ نہ، نہ، تٔتھۍ سۭتۍ، تٔتھۍ سۭتۍ، تٔتھۍ سۭتۍ۔ نہ، بے ادبی معاف۔ تٔتھۍ سۭتۍ۔ بس ظٲہِر چھُ، ژٕ گوٚو ییٚتنَس۔ بِلکُل، بِلکُل۔ باقٕے چھُ سُہ ٲسۍتھٕے پانَس نِش۔ بِلکُل، بِلکُل۔ ظٲہِر کامن چھِ تھوڑا گژھان۔ بِلکُل، بِلکُل۔ اچھا، فنائی شیخس پٮ۪ٹھ فرمٲیتو اَسہِ کینٛہہ، فنائی شیخ کس بنہِ تہٕ کتھ بنہِ فنائی شیخ؟ اور چھُس نہٕ بہٕ وُنہِ پانہٕ ووتمُت، تہٕ ژےٚ کیٛاہ وَنَے فنائی شیخٕچ کَتھ؟ وُنہِ چھُس بہٕ تَمہِ بۄنٕے پانہٕ، ژےٚ کیٛاہ وَنَے فنائی شیخٕچ کَتھ؟ اچھا۔ سُہ چھُ بدل دٔلیٖل اکھ، فنا فی شیخ، فنا فی رسول، فنا فی اللہ، بقا باللہ، یہِ چھِ بدل کَتھ۔ یہِ وَنُن کَتھٕے چھِ، مگر تَتھ واتُن۔ اکھ گوٚو، اَسہِ چھُ گژھُن بَٹہٕ مالیُن۔ اَسہِ چھُ گژھُن بَٹہٕ مالیُن۔ اَتھ چھِ مُختٔلِف ژورو اَندو یِوان وَتھ، چھَس نا یِوان؟ کانٛہہ کھوٚت أکِس وَتہِ، یہِ چھِ تنٛگ پَہَن، اَتھ چھُنہٕ، اَتھ لَگہِ ٹایم، کیٛازِ اَتھ آیہِ اورٕ بیٛاکھ گٲڑۍ، أمِس لوٚگ ٹایم پَکنَس۔ بیٛاکھ چھُ راہِ راس نیشنل ہاے وے تَتھ، اَتھ لَگہِ ٹایم کَم۔ یہِ چھُ یِہوٚے مان تہٕ ژٕ۔ اچھا، اچھا۔ ژٕ مان یِہوٚے۔ یَتھ نَسا رحیٖم صٲب دَپان ٹانٛگہِ تیٚلہِ چھِ وَتھ۔ ٹانٛگہِ تیٚلہِ چھِ وَتھ۔ اَدٕ تی چھُنہ وَنان فنائی شیخ چھُ کیٛاہ؟ فنائی شیخ گوٚو پیٖرٕ سٕنٛدِ رۄیہِ دیٖدار۔ گوٚو فنا گژھُن پیٖرَس پٮ۪ٹھ۔ پیٖرَس پَتہٕ۔ فنا فی رسول کَتھ وَنو؟ فنا فی رسول گوٚو رسول کریم صلی اللہ علیہ وسلم سُنٛد دیٖدار بَنُن۔ یُس یہِ بقا باللہ چھُ؟ اور سُہ چھُ پانَس ژےٚ پَتہ مےٚ کَتھ چھُکھ وَنان، مےٚ کَتھ چھُکھ ژٕ۔ نہ حظ، اَسہِ چھُ اِشارٕ نِوان، سامعیٖن چھِ بوزناوٕنۍ، باقٕے کیٛاہ حظ چھُ؟ بقا باللہ تہِ چھُ تیٚلہِ پَتہٕ پانسٕے نِش۔ پَتہٕ چھُ پانسٕے نِش تیٚلہِ، پَتہٕ چھُنہٕ پانَس نِش دوٗر کینٛہہ۔ اچھا، پانَس پَتہٕ چھُ پانَس نِش۔ مگر ییٚلہِ چشمَن بَنٮ۪س گاش، دِل چٮ۪ن چشمَن بَنٮ۪س گاش۔ اچھا، اگر یِم چشمہٕ زٕ چھِ، تُہۍ وٲتِو دِل چٮ۪ن چشمَن۔ یِم تہِ چھِ چشمہٕ، یِمو سۭتۍ ہیٚکہِ نا دیٖدار کٔرِتھ؟ دیٖدار یِموٕے سۭتۍ کَرِ، اَدٕ کیٛاہ کَرِ؟ تہٕ پَتھ کُن کٕم چشمہٕ چھِ؟ اَکھ گوٚو، سُہ چشم چھُ تڑپ کران۔ سُہ چشم چھُ أمِس تڑپ آوان، سُہ چشم چھُ أمِس تڑپ کران۔ حضرت موسیٰ علیہ الصلوۃ والسلام اوس کھسان کوہِ طورس پٮ۪ٹھ۔ پتہٕ اوس دوٚپُن پروردگارِ کریم، سُہ اوس ژھانٛڈان، دَپان اوس، مےٚ دِ تہٕ دیٖدار مےٚ۔ پتہٕ پیٚیہِ زٕژ کوہِ طورس۔ اچھا۔ تَتھ چھُ پتہٕ کَمہِ تام دوستہِ خۄدایَن ووٚنمُت، دوٚپُن، یہِ ہسا یہِ، مےٚ دَپیٛاو اَکہِ دۄہ منٛزَے وَنٕنۍ ماجہِ پنٛنہِ۔ مےٚ دوٚپمَس، موجی، مےٚ باسے پَنٕنۍ موج ٲس مےٚ باسان سیوٚد، اللہ تعالیٰ کٔرِنَس غریٖقِ رحمت عالمہٕ کٮ۪ن۔ آمیٖن، آمیٖن۔ تہٕ مےٚ دوٚپمَس، موجی، مےٚ بوز نا تہٕ پرٛانہِ منٛز کینٛہہ، پنٛنہِ لۄکچارُک کینٛہہ۔ دوٚپُن، گوٚبرٕ، کیٛاہ وَنَے؟ آیَس وَتے، درٛایَس وَتے، سٮ۪مَس سۄتے لوٚسُم دۄہ۔ چندس ترٛووُم اَتھٕ ہار نَتہِ، واے یَتھ ناو تارَس کیٛاہ دِ۔ میٛانہِ موجی ووٚن مےٚ یہِ پَنُن کرٛٮ۪ہن ماز، ژےٚ چھُکھے اوتہٕ لوٚگ سے یہِ بَلاے۔ چھِ تٔمۍ سٕنٛزِ قبرِ ہٕنٛز یِمَے کَتھٕ۔ اچھا، پنٛنہِ مادرِ ہٕنٛز۔ پنٛنہِ مادرِ پرٛژھُم۔ مےٚ اوس کینٛژھا بوزان تہٕ پنٛنہِ لۄکچارٕ۔ تِم ٲسیا کُنہِ سۭتۍ وابستہٕ؟ نہ، نہ، بظٲہِر نہٕ کُنہِ سۭتۍ، البتہ اوس تٔمِس بظٲہِر، تٔمِس اوس بیٚیہِ سُہ لُکن تہِ باسان پننُے۔ اچھا، اچھا۔ تٔمِس اوس ہمساے سُنٛد تہِ باسان گوٚو پننُے۔ تِمن اوس یہِ سَکُن پنُن توٚرمُت۔ آ، تِمن اوس سُہ ہمساے سُنٛد تہِ باسان پننُے۔ تٔمِس ووٚن مےٚ اَکہِ دۄہ پتہٕ ییٚتہِ گرِ، پٔتمِس ہفتس بیٖٹھ ییٚتہِ، سُہ اوس بیٚہوان بٔڑِس عیٖز بٲیِس نِش، پٔتمِس ہفتس آو یور۔ پتہٕ ووٚن مےٚ تٔمِس، مےٚ دوٚپمَس، "موجی، ژٕ کیٛاہ گامس کران دٲے خٲر پننٮ۪ن چھکھ نہٕ؟" دوٚپُن، "یہِ چھِ مےٚ سٲری کران عزت۔" یِم چھِ مےٚ سٲری، اگر تٔمِس دٔج آسہِ ہے نا بۄن، تٔمِس یی ہے کانٛہہ تہِ گامہٕ منٛز زٔنۍ، موہنیوٗ، لۄکُٹ، بٔڑ، سُہ تھایہِ ہے تٔمِس دٔج سیوٚد۔ تٔمِس ٲس أکِس پاسَس گٔمٕژ پَتہٕ کمزوٗری۔ اچھا، اچھا۔ سُہ تہِ گوٚو تٔمِس، تَتھ تہِ گوٚو وجہ پَتہٕ کیٛاہ تامَتھ، تہٕ یُس تَمہِ سۭتۍ تٔمِس سُہ کمزوٗری گٔے۔ خۄدا تعالیٰ کٔرنَس غنی اکرام۔ یہِ ؤنۍ تو مےٚ، چشمَس، أسۍ وٲتۍ چشمَس کَتہِ پٮ۪ٹھ؟ چشم چھُ اَصٕل چھُ۔ مےٚ وَنے اَکہِ دۄہ حمیٖد بٔٹھۍ پوٗرۍ، دوٚپُن، بہٕ حظ گٮ۪وٕ تیٚلہِ ییٚتہِ باجَس پٮ۪ٹھ بٲتھ اَنان، مےٚ وَن تہٕ لیل کیٛاہ گٔے تہٕ مجنوٗن کیٛاہ گوٚو؟ یہِ کُس حمیٖد بٔٹھۍ پوٗرۍ چھُ؟ یہِ ہسا پَنُن یار یُس اوس۔ اچھا، عبدالحمید بٔٹھۍ پوٗری صٲب۔ اچھا، اچھا۔ دوٚپُن، مےٚ وَن تہٕ لیل کیٛاہ گٔے تہٕ مجنوٗن کیٛاہ گوٚو؟ اچھا۔ پَتہٕ ہوو مےٚ تٔمِس اِشارٕ۔ اچھا، اچھا۔ تٔمِس ہوو مےٚ پَتہٕ اِشارٕ۔ ووٚتھ روٚٹُن باج تہٕ لوگُن وایُن تہٕ دوٚپُن، وۄنۍ گٮ۪وٕ بہٕ۔ اچھا، وۄنۍ گٮ۪وٕ۔ آ، وۄنۍ گٮ۪وٕ بہٕ۔ اچھا۔ پَتہٕ ہوو مےٚ تٔمِس لیل تہٕ مجنوٗن۔ ییٚلہِ ژھانٛڈو، عربی پٲٹھۍ چھِ لیل وَنان رٲژ۔ بہتر، بہتر۔ مجنوٗن گوٚو دیٖوانہ، یہِ گوٚو دۄہ۔ یَپٲرۍ وَنان بَب دَپان، عاشقَن ٹٲٹھ چھے دۄہ کھۄتہٕ راتھ، مےٚ تہٕ موسیٰ چھُ کُنی بُنیاد، تَس پیوٚو بار گوٚو، بہٕ چھُس آزاد، مےٚ تہٕ موسیٰ چھُ کُنی بُنیاد۔ عاشقَن ٹٲٹھ چھے دۄہ کھۄتہٕ راتھ، وَنٕنۍ چھِ۔ گوٚو عاشق چھُ پَتہٕ أتھۍ تڑپہِ منٛز آسان، بہٕ کَر واتہٕ اَتُتھ، وَن تہٕ وِسے، وَن تہٕ لالہٕ گوم کوٚت یہِ، یِتھے مارمُت یہِ میونُے اوس۔ بیٚیہِ واتو أسۍ توٚتُے، تُہۍ ٲسِو حضرت موسیٰ سٕنٛدِس پٮ۪ٹھ، چشمَن پٮ۪ٹھ ؤژھ کَتھ، یَتھ نہ سوٗر سَپدیو تور، کوہِ طورَس۔ بِلکُل۔ تہٕ زٕ یُس یِمَن چشمہٕ گٔے زٕ تور۔ تَتہِ کۭتیٛاہ پردٕ آیہِ گنٛڈنہٕ، کیٛاہ آیہِ، سُہ چھُ پرٛٮ۪تھ کانٛہہ زانان۔ نہ، تِم چھِ پَتہٕ پیٚیہِ زٕژ، بہٕ چھُس دَپان چشم۔ اگر اَسہِ یہِ چشم چھِ، یہِ چشم چھِنہ اَتہِ لَگان ضوٚرَتھ؟ یہِ لَگان چھُ اَتھ، یِہوٚے چھُس لَگان، اَتھ کیٛاہ، اَتھ کُس لَگہِ؟ یُس بہٕ چھُس دَپان، یِہوٚے لَگٮ۪س۔ یہِ چھُ ظٲہِر چشم۔ نہ، وٕچھ کٔمِس سۭتۍ؟ أتۍ گژھٮ۪س نہ پَتہٕ تصدیٖق، یہِ أمِس سۭتۍ وٕچھ۔ نہ، بہٕ چھُس دَپان، یہِ چھا أچھ کِنہٕ یہِ چھُ چشم؟ یہِ چھِ چشم تہِ تہٕ أچھ تہِ۔ اچھا، اچھا۔ یۄس نہٕ اَتھِ یی، تَس چھِ یہِ أچھ۔ اچھا۔ یۄس اَتھِ آو، تَس چھِ یہِ چشم۔ مگر یہِ چشم چھُنہ بَناوٕنۍ تہِ سٮ۪ٹھاہ دۄشوار، مُشکِل۔ یہِ بَنایَس نا رہبرٕے۔ اچھا۔ ییٚلہِ پانہٕ پنٛنیو زورو کَتہِ بَنٮ۪س؟ ییٚلہِ یَژھُن آسٮ۪س خۄدایَس تہٕ رسوٗلِ خۄدایَس صلی اللہ علیہ وسلم، رہبر مہربان سَپدٮ۪س، تیٚلہِ بَنٮ۪س، نَتہٕ کَتہِ بَنٮ۪س؟ بے شک، بے شک۔ تیٚلہِ کَتہِ بَنٮ۪س؟ وٕچھ مےٚ، منظور صٲب، اکثر وٕچھ مےٚ تِم تہِ یِم طٲلب چھِ، یِم چھِ گژھان کینٛژھس ٹایمَس پیٖرَس نِش تہٕ یِم چھِ وۄتھان تہٕ نیران۔ یہِ کیٛاہ دٔلیٖلہ چھِ، کیٛاہ چھِ اَتہِ نَس نیران؟ یہِ کیٛاہ دٔلیٖل چھا؟ کٔمی آسان پیٖرَس منٛز، یہِ چھا طٲلبَس منٛز کٔمی آسان؟ یہِ آسہِ، اگر نیرِ کانٛہہ کُنہِ جایہِ، وٕچھ، دُکانَس پٮ۪ٹھ گژھو سودا اَننہِ۔ اچھا، اچھا۔ اگر نہٕ أمِس سودا اَتہِ برابر اوس، یہِ ہیٚکہِ بیٚکِس جایہِ تہِ گٔژھِتھ۔ اچھا، اچھا، اچھا۔ یہِ ہیٚکہِ بیٚکِس جایہِ تہِ گٔژھِتھ۔ نَتہٕ اگر أمۍ سٕے نِش اوسُس، تیٚلہِ چھُس نہٕ ضوٚرَتھ۔ اگر وۄنۍ تَمہِ مٔزیٖد پَتہٕ گوٚو، أمِس نِش اوسُس یہِ سودا، أمِس نِش اوسُس یہِ حِساب کِتاب، تہٕ پَتہٕ تَمہِ مٔزیٖد تہِ گوٚو، تہٕ تیٚلہِ چھُ لاخٲر۔ تیٚلہِ کَتہِ گوٚو سُہ طٲلب پٲدٕ؟ تیٚلہِ چھُ سُہ لاخٲر۔ بیٛاکھ گوٚو، ژٕ یہِ ژھانٛڈان چھُکھ، یہِ چھُنہٕ أمِس نِش۔ ژےٚ بَنی یہِ بیٚکِس نِش، ژٕ ہٮ۪کَکھ بیٚکِس نِش تہِ گٔژھِتھ۔ اچھا، مطلب، وٕنکیٚس چھُ طٲلب گژھان راہِ نبی خٲطرٕ پیٖر صٲبَن نِش۔ سُہ چھُ تِمَن دَپان، تُہۍ پٔرِو سا ہُہ، تُہۍ پٔرِو سا یہِ۔ یہِ راہِ نبی چھا یِہوٚے ذِکرِ پَرُن کِنہٕ راہِ نبی چھِ کَتھ؟ کیٛازِ سُہ چھُ گژھان کَتھِ خٲطرٕ؟ راہِ نبی چھِ کَتھ۔ تہٕ ذِکرِ گٔے پوٚز، ذِکرِ اذکار چھُ پوٚز، مگر راہِ نبی چھِ اَصٕل کَتھ۔ أمِس ییٚلہِ پانَس، أمِس گژھِ پانَس بَنُن ہدایت۔ ییٚلہِ أمِس ہدایت بَنیو، أمِس رٕژر بَنیو۔ کٔمِس؟ أمِس طٲلبَس، طٲلبَس۔ اچھا، اچھا۔ طٲلبَس۔ ییٚلہِ أمِس پانَس ہدایت بَنیو، پانَس رٕژر بَنیو، یہِ چھُ پَتہٕ مَزَس منٛز، یہِ کَتہِ نیرِ پَتہٕ؟ اچھا۔ یہِ کَتہِ نیرِ پَتہٕ؟ یہِ چھُ مَرِ پَتہٕ أتی، یہِ کَتہِ نیرِ پَتہٕ اَتُتھ؟ نہ، کَتھ چھِ۔ یہِ چھُ پَتہٕ أمۍ سٕے نِش۔ بیٛاکھ گوٚو، أمِس نِش آسٮ۪س نہٕ یہِ۔ یہِ گژھِ پَتہٕ بیٚکِس جایہِ ژھانٛڈنہِ، سُہ گٔے پَتہٕ الگ دٔلیٖل۔ نہ۔ یا أمِس آسہِ نہٕ اَمہِ کَتھِ ہٕنٛز پَتہ، أمِس آسہِ نہٕ اَمہِ چیٖزٕچ خبر۔ نہ، کَتھ چھِ بیٚیہِ یِتھ پٲٹھۍ وَنٕنۍ۔ بَب، تُہۍ بوٗزِو آرام سان۔ تہٕ اگر أسۍ پیٖر صٲبَس نِش گٔے کَتھِ ہیٚنہِ موٗجوٗب، یہِ چھُ پَکناوان 4 ؤری، 5 ؤری، 6 ؤری، یہِ چھُنہٕ حقیٖقتٕے زان کَران کینٛہہ۔ یہِ کیٛاہ دٔلیٖلہ چھِ، یوٗت کیٛازِ پَکُن؟ کیٛازِ یہِ چھُ شاہ کھسُن تہٕ وَسُن۔ وۄنۍ گوٚو 2 ؤرِیَن، ؤرِیَس، حقیٖقتٕے زان کٔر نہٕ أمۍ پیٖر صٲبَن کِہیٖنۍ۔ بٔلۍ أمۍ سٕے اوس یُتُے رِزق، یہِ آسہِ درٛامُت، ہُہ روٗد نا طٲلب أتی بنٛد، یہِ روٗد نا اَلوُنٛد، روٗد نا یہِ اَگَس۔ نہ، اگر یہِ ما گژھِ اَگَس، حقیٖقت کیٛازِ کَرو نہٕ گۄڈَے بیان؟ اگر أمِس چھُنہٕ رہبرَس آسان گۄڈٕ نظر پانَس۔ مےٚ ووٚن مےٚ ژےٚ ٲدۍ، ییٚلہِ بہٕ پیٖر صٲبَس نِش گوٚوُس، بہٕ اوسُس نہٕ ٹھہران رۄبہٕ سٕنٛز پیٖرَن برونٛہہ کُن گژھنَس کینٛہہ۔ احد صٲب سوپٲرۍ اوس، بہٕ ٹھہریٛاس نہٕ زِندگی منٛز تٔمِس نِش گژھنَس۔ خانٛدارِنۍ گٔے۔ تِم ٲسۍ فنا۔ تُہۍ بوٗزِو کَتھ، مےٚ چھُ وَنُن پیٖرَن ہُنٛد۔ خانٛدارِنۍ گٔے۔ تٔمِس اوس تکلیٖف کیٛاہ تام کمرَس، سُہ گٔے۔ اللہ تعالیٰ ہَن کوٚرنَس حلِ مُشکِل۔ پانہٕ ٹھہریس نہٕ بہٕ گژھنَس کینٛہہ۔ ییٚلہِ بہٕ أمِس پیٖرَس نِش گوٚژھُس، ووٚنُے ژےٚ مےٚ ٲدۍ کَتھ۔ أمۍ ووٚن، دوٚپُن، گۄناہ گارَن چھِ جاے یَتُتھ، ثواب گارَن چھِ دروازَس نِش۔ مےٚ دوٚپ، 56 جاے بَچے، بہٕ چھُس گۄناہ گارٕے۔ بے شک۔ پیٖرَن دِژ 56 جاے، بہٕ روٗدُس سرخم۔ بے شک۔ بہٕ روٗدُس سرخم أتھۍ لفظس۔ کیٛازِ؟ سرخم کٔرِتھ بہٕ ہردم دربارِ رسوٗلِ اکرم، دامنس مےٚ تھپھ چھم محکم دربارِ رسوٗلِ۔ مےٚ کٔر أتھۍ لفظس تھپھ محکم۔ مےٚ دوٚپ، بہٕ چھُس گۄناہ گار، مےٚ دِژٕکھ جایہِ رژھ، بہٕ ژاس اندر۔ پتہٕ ووٚن مےٚ أمِس، مےٚ دوٚپمَس، ہے بَبہٕ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ پتہٕ رنٛگنونَس بہٕ أمۍ۔ پَتہٕ ییٚمہِ چیٖزٕچ مےٚ ضوٚرَتھ ٲس، یہِ چیٖز دیُت مےٚ أمۍ۔ یُس چیٖز بہٕ ژھانٛڈان اوسُس، یہِ چیٖز کوٚر مےٚ أمۍ عطا۔ مےٚ آو لُطُف۔ وٕچھ حظ، تہٕ وۄنۍ اگر زَن بہٕ اَتُتھ نیرٕ نٮ۪بر۔ بیٚیہِ وَن۔ تۄہہِ دوٚپوُ 12 دۄہہِ گوٚو، گۄڈٕ گوٚوُس بہٕ أمِس علاج کرنہِ، مےٚ ٲسۍ پھٮ۪پھر۔ بہٕ گوٚوُس ییٚتی ہمسایہِ گٔری منٛز، پَتہٕ گوٚوُس بہٕ 10 12 دۄہہِ یِہُنٛد گرٕ۔ تُہۍ گوٚو 12 دۄہہِ۔ 12 دۄہہِ۔ گوٚو، أمۍ کوٚر نہٕ تۄہہِ حقیٖقت بیان۔ بِلکُل۔ حقیٖقت چھےٚ کیٛاہ؟ بِلکُل، بِلکُل۔ تۄہہِ ووٚنوُ، یا چھُنہٕ تۄہہِ سمجھ یِوان میون، نَتہٕ چھُنہٕ مےٚ تُہُنٛد یِوان۔ اگر راہِ نبی کَتھِ خٲطرٕ درٛاو گرِ اکھ طٲلب تہٕ أمِس فقیٖرس نِش، أمِس چھِنہ أمِس راہِ نبیِچ کَتھ وَنٕنۍ۔ وَنٮ۪س نہٕ، اَدٕ کیٛاہ کَرٮ۪س؟ وۄنۍ وَنٮ۪س نہٕ پانٛژَن شٮ۪ن ؤرِین تہِ کِہیٖنۍ۔ یہِ گوٚو دیوان، یہِ گوٚو کانٛہہ چیٖز۔ یہِ کَس چھُ ناوَس؟ أمِسٕے پَزِ اَتُتھ تیٚلہِ، یہِ چھُ پَتہٕ نیرٕے نہٕ اَتُتھ، یہِ کَتہِ چھُ؟ یہِ چھُنہ أمِسٕے ناوَس۔ تہٕ ییٚلہِ أمِسٕے چھُ ناوَس۔ ییٚلہِ نہٕ أمِس پیٖرَس نظر پانَس یہِ اوس، یہِ لَگہِ نا پانہٕ ژۄکرَس، یہِ لَگہِ نا سزاہَس منٛز پانہٕ۔ أمِس لَگہِ نا ایٖزا پانَس، أمِس واتہِ نا تکلیٖف پانَس۔ وٕچھ حظ۔ کیٛازِ أمۍ چھُنہ آورُن تھوٚومُت کانٛہہ ہنٛگہٕ منٛگَس پٮ۪ٹھ، أمِس چھَنہٕ پانَس پَے، أمۍ تھوٚو کَتہِ سۭتۍ کانٛہہ آورُن، پانَس چھَس نہٕ پَیی۔ وٕچھ حظ۔ مےٚ ووٚن نا ٲدۍ تَمے حدیٖثٕچ عمل، سُے حدیٖث گژھِ برٛونٛہہ کُن پَکناوُن، یَتھ حدیٖثَس پٮ۪ٹھ پانہٕ عمل کَرِ اِنسان۔ مےٚ درٛاے نہٕ وۄنۍ تہِ کَتھِ ہٕنٛز گیٚنۍ کِہیٖنۍ۔ کَتھِ چھِ کَتھِ سۭتۍ جواب، کَتھِ چھِ کَتھِ سۭتۍ جواب۔ بہٕ چھُس دَپان، اَکھ طٲلب، اَکھ طٲلب گوٚو کٲنٛسہِ نِش۔ یہِ گوٚو راہِ نبیِچ کَتھ ژھانٛڈنہٕ خٲطرٕ، راہِ نبیِچ وَتھ ژھانٛڈنہٕ خٲطرٕ۔ ییٚلہِ نہٕ اَتنَسَن یہِ گوٚو، تہٕ کَتھو تَلَے چھُ نَنان۔ أمِس درٛاو نہٕ یہِ کینٛہہ۔ کَتھو تَلَے چھُ نَنان أمِس پیٖر صٲبَس، ییٚمِس بَچَس ہے چھےٚ تہٕ چھےٚ کۄس کَتھ ضوٚرَتھ، چھَس ہے چھَس کۄس کَتھ ضوٚرَتھ۔ یہِ پوٚک 5 ؤرِیَن، 6 ؤرِیَن۔ یہِ بَچہٕ چھُ ژھانٛڈان، تہِ چھُنہٕ أمِس نِش میلان کِہیٖنۍ۔ بَچَس یہِ بَچہٕ کیٛاہ کَرِ؟ اگر بَچَس تڑپ صحیح آسہِ، یہِ کَتہِ گژھِ بنٛد؟ یہِ کَتہِ گژھِ بنٛد؟ أمِس ہے میلہِ اَتُتھ تہِ۔ أمِس میلہِ اَتُتھ تہِ۔ مگر بہٕ چھُس دَپان، 6 7 ؤرِیَن کَتھ بوزِ؟ کَتھِ تہِ کَتھِ سۭتۍ جواب۔ تۄہہِ دوٚپوُ مےٚ، أسۍ گٔے پیٖر صٲبَس۔ سپوز بہٕ گوٚوُس پیٖر صٲبَس نِش۔ أمۍ ترٛٲو مےٚ نظر۔ أمۍ ووٚن نَے ژےٚ، ہُمن، دوٚپنَس، گۄناہ گارَن چھِ یَژھان جاے۔ گوٚو، ییٚلہِ تٔمِس پَتہ ٲس، تُہۍ گۄناہ گار ٲسوا، تُہۍ ثواب گار ٲسوا، تۄہہِ نیوٗنو أمۍ کَتہِ دِل؟ صحیح۔ ہاں، دِژنو تۄہہِ جاے۔ گوٚو، یہِ چھُ نظریہ پیٖر صٲبَس۔ یہِ چٲنِس پیٖر صٲب۔ یِتھَے کٲٹھۍ چھُس بہٕ وَنان، اگر أسۍ گژھو وٕنکیٚس راہِ نبی ژھانٛڈنہٕ خٲطرٕ، یِم پیٖر چھِ پَکناوان پَتہٕ پَتہٕ 7 ؤرِین، 8 ؤرِین۔ حقیٖقت چھَنہٕ بولان کِہیٖنۍ۔ حقیٖقت چھُ کیٛاہ؟ یِمَن چھِ چَندٕ پَکان۔ وٕچھ سا کَتھ، بہٕ سُہ چھُ نَنان أمِس ییٚلہِ پَنُن مُقدر چھُنہ آسان، أمِس چھُ نَنان یہِ برونٛٹھ۔ بہٕ چھُسے ژےٚ سُے کَتھ وَنان۔ ییٚلہِ بہٕ أکِس جایہِ بَبَن ترٛوونَس یَلہٕ، مےٚ باسیٛو تَتھ ترٛوونَس بہٕ یَلہٕ۔ مےٚ گوٚو کھڑا مِسکیٖن صٲب۔ یُس تِمَن پیٖر چھُ۔ یُس تِمَن پیٖر چھُ۔ اچھا۔ بہٕ گوٚوُس، ییٚمِس کٲم ٲس، یہِ درٛاے مےٚ أتی۔ ییٚمہِ خٲطرٕ بہٕ بَبَس نِش تڑپ اوسُس کران، أمۍ ؤنۍ نہٕ مےٚ یہِ کینٛہہ۔ یا أمِس ٲسا نہٕ ٲسا۔ مےٚ کوٚر تنگ، مےٚ کوٚر تنگ۔ مےٚ گوٚو بٲطنَس منٛز مُلاقات کٔمِس سۭتۍ؟ مِسکیٖن صٲب۔ مِسکیٖن صٲبَس سۭتۍ۔ مےٚ کٔر یہِ أمۍ۔ اچھا۔ بیٚکِس جایہِ پھسیٛاس بہٕ، بہٕ ووتُس کوٚت؟ کمال صٲبہِ بارُس۔ اچھا، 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 اچھا۔ مےٚ گٔے تَتُتھ، مگر گٔے تٔمۍ سٕنٛدے وساطت۔ یِمن ٲس نا راے، بہٕ نیوٗہَس نا أمۍ سٕنٛدیو۔ اگر نہٕ مےٚ چھُ پٔتۍ کِنۍ ڈوٚکھ چھُ مےٚ۔ ہاں، بے شک۔ تیٚلہِ یِرٕ گژھِ یہِ۔ وۄنۍ اگر أمِس ڈوٚکھ چھُ، أمِس طٲلبَس یُس أمِس نِش گوٚو اَمہِ خٲطرٕ، أمۍ پَکنوو یہِ 5 6 ؤرِیَن پَتہٕ پَتہٕ چَندٕ پَنُن گرم کرنہٕ خٲطرٕ، چانہِ حساب، أمۍ پَکنوو یہِ پَنُن چَندٕ، أمِس درٛاو نہٕ اَتہِ۔ مگر اگر یہِ کٲنٛسہِ پیٖرَس سۭتۍ وۄتھان بیٚہان آسہِ، کٲنٛسہِ پیٖرَس سۭتۍ وۄتھان بیٚہان آسہِ، أمِس گژھِ نہ، یہِ گژھِ نہ تَتُے شٲمِل۔ یِتھ پٲٹھۍ ژےٚ ٲدۍ ووٚنُتھ پنٛنہِ کَتھِ، بہٕ حظ ووتُس ہُمِس بَبَس پٮ۪ٹھ ہور پَتہٕ۔ تٔمۍ سٕنٛز حظ بوزُم غزلہٕ زٕ۔ گوٚو ژےٚ درٛایے پَنٕنۍ کٲم، ژےٚ درٛاے پَنُن مقصد۔ برابر۔ ژٕ مہ ترٛوونکھ پَتہٕ۔ گوٚو اگر نہٕ یِمَن طاقت ٲس، ہُمَن چھُ طاقت۔ ہُمَن چھُنہ طاقت، اَدٕ کیٛاہ، ہُمَن چھُنہ طاقت۔ دَپان حضرت فاطمہس، بوٗزمُت چھُ مےٚ، حضرت فاطمہس آو مسافر نیٚبٕرۍ کِنٮ۪تھ۔ حضرت علی کرم اللہ تعالیٰ وجہہ تہِ چھُ بِہِتھ۔ دوٚپنَس، ہے، کینٛژھا دِیِو رایہِ خۄدا۔ ہنا لوٚگ دَپان ڈیر پَہنَس۔ دوٚپنَس، ہے، یوٗت ٹایم کیٛاہ، بہٕ کَرَن یہِ دُبے سورُے علاقے۔ دَپان حضرت علی صٲبَن ترٛٲو نظر نٮ۪بر کُنَتھ، أمِس کُنَتھ تہِ تہٕ نظر ترٛٲونَس۔ سٔتمہِ پیٖرِ وٕچھُن یہِ اَتھَس کٮ۪تھ خانہ کعبہٕ۔ سٔتمہِ پیٖرِ وٕچھُن یہِ اَتھَس کٮ۪تھ۔ دوٚپنَس، فاطمہ، جل نہِ خٲرات، جل نہِ خٲرات، أمِس دِ خٲرات۔ کیٛاہ چھُے دیُن أمِس دِ۔ گوٚو نظر آیہِ۔ نظر چھَنہ، یہِ چھَنہ، یہِ چھُ کۄنٛڈٕ۔ بہٕ چھُس یَتھ کۄنٛڈَس منٛز بنٛد چھُن، أمِس چھُن۔ مگر یُس أمِس کۄنٛڈ چھُ، سُہ ما ترٛاوِ مےٚ یَلہٕ؟ مےٚ چھُنہ تڑپ أنٛدرٕ، سُہ ما ترٛاوِ مےٚ یَلہٕ؟ بے شک۔ بیٛاکھ گوٚو، وۄنۍ چھِ وٕنکیٚنَس أسۍ پَکان، أسۍ چھِ پَکان پَنُن کٲشِر پٲٹھۍ لوہ لنگر گرم کرنہٕ خٲطرٕ نفس ہٮ۪تھ۔ سُہ گٔے اَکھ دٔلیٖل، سُہ گٔے بیٛاکھ دٔلیٖل۔ راہِ نبی یُس ژٕ مےٚ کَتھ وَنان چھُکھ، راہِ نبیَس منٛز کَتہِ چھِ تیٚلہِ پَرٕگی؟ تیٚلہِ درٛاس بہٕ گرِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم ژھانٛڈنہِ۔ بے شک۔ درٛاس نا رسول اللہ صلی اللہ علیہ وسلم ژھانٛڈنہِ۔ بے شک، بے شک۔ بہٕ درٛاس پیٖرَس نِش، پیٖرَس چھُنہٕ پانَس گوٚمُت دیٖدار کینٛہہ۔ پیٖر چھُنہٕ پانہٕ توٚرمُت کٔدلَس۔ کینٛہہ۔ مگر بہٕ درٛاس اَمے تڑپہِ خٲطرٕ، رسوٗلِ خۄدایَس چھَنہ نظر۔ گوٚو پَتہٕ چھُ ہُمِس بَنان۔ اَدٕ تٔمِس چھُ بَنٮ۪س نا، اَدٕ کیٛاہ بَنٮ۪س؟ تٔمِس سۭتۍ چھُ بَنان۔ تٔمِس کَتہِ ترٛایہِ یَلہٕ؟ بے شک۔ تٔمِس سۭتۍ چھُ بَنان۔ گوٚو اَمے وجہ سۭتۍ چھِ پَتہٕ اورٕ یورٕ یِم نفر گژھان۔ بیٚیہِ کیٛاہ چھُ؟ یہِ چھُ یِہوٚے، بیٚیہِ کیٛاہ؟ مےٚ چھُ نظر یِہوٚے باسان۔ نہ، صحیح کَتھ حظ، اگر تڑپ چھُ آسان طٲلبَس بدل۔ طٲلبَس گژھِ پَنُن، مگر طٲلبَس گژھِ تڑپ آسُن۔ مےٚ ٲس أمۍ، ییٚلہِ مےٚ پنٛنِس پیٖر سٕنٛز کِتاب وٕچھ، مےٚ اوس گوٚو یہِ زبردست تڑپ نہٕ شٲعری ہٕنٛز۔ زبردست تڑپ۔ مےٚ دوٚپ، نہٕ پوٚرمُت، نہٕ لیوٚکھمُت، نہٕ کوٚرمُت، نہٕ کانٛہہ چیٖز۔ أمۍ ییٚلہِ لیوٚکھمُت، لیوٚکھمُت کیٛاہ؟ خۄدایَس تہٕ رسوٗل صلی اللہ علیہ وسلم وٮ۪ژھُن پنٛنِس پیٖر سُنٛد وٮ۪ژھنہٕ سۭتۍ۔ أمۍ بوٚر مےٚ اندر تہِ یہِ کیٛاہ تام۔ دوٚپُن، تَلہٕ بہٕ کَرٕ تہٕ وٕچھ تہٕ بے شک، بے شک۔ کیٛاہ چھُ۔ اچھا، امان صٲب، لاسٹَس دیٖتو یَتھ یوٗتھَس تُہۍ مسیجا سۄ، یۄس جان روزِ ہے سارنٕے خٲطرٕ، کیٛازِ وٕنکٮ۪س چھِ بَچہِ تِم تہِ لۄکٕٹۍ، یِم اورٕ یورٕ چھِ بدلن بدلن کارَن سۭتۍ۔ اَصٕل ووٚنمَے ژےٚ مےٚ سٹاٹَس پَنٕنۍ کَتھ۔ خۄدا تہٕ رسوٗل کٔرِن ہدایت، پروردگار تَل سا قۄربان۔ اللہ تعالیٰ کٔرِن ہدایت اَتھ یوٗتھَس، یِمَن لۄکٹٮ۪ن، اَتھ پھل والہِ کٔرِن پروردگار کٔریٖم اَصلُک ہدایت، آمین۔ رب الکائنات کٔرِن اَصلُک ہدایت۔ آمین۔ رٲچھ تہٕ رفاقت کٔرِنکھ خۄدا تہٕ رسوٗل صلی اللہ علیہ وسلم۔ أسۍ چھِ آمٕتۍ تَتھ وَنو کٲشِر پٲٹھۍ زالَس منٛز ہٮ۪نہٕ۔ بے شک، بے شک۔ وٕنکٮ۪س چھُنہٕ وۄنۍ سمجھ یِوان، البتہ ییٚلہِ واتان چھُ اِنسان اوٚتَتھ، پَتہٕ چھُ اِنسانَس ٲخٕر سۄرُپھ دَپان پَکان چھُ ہوٚل ہوٚل۔ اچھا۔ پَتہٕ ییٚلہِ یہِ وٲج نِش واتان چھُ، یہِ چھُ پَتہٕ گژھان سیوٚد تیٖرٕ دَگ ہیوٗ۔ بے شک۔ یہِ چھُ پَتہٕ گژھان تیٖرٕ دَگ ہیوٗ۔ اَصٕل چھُ، اگر برونٛٹھٕے لۄکچارسٕے منٛز شیخ العالم تہِ وَنان، رحمتہ اللہ علیہ۔ بٔڑِتھ کیٛاہ سوٗد چھِ عبادتس، وۄنۍ پیوٚم ژیتس گرٛٮ۪کہِ وِزِ نوٗن۔ اَصٕل عبادت چھِ پروردگارِ کریٖمس تہِ پسنٛد، فقیٖر خۄدایس تہِ پسنٛد، لۄکچارچی۔ تہٕ لۄکچارس منٛز روزُن، کٲنٛسہِ سۭتۍ وۄتھُن بِہُن روزِ، تہٕ اِنسان چھُ روزان یِمن غلطیو نِش، گۄناہو نِش دوٗر۔ یہِ چھُ کران رہبر زان اَصلٕچ تہٕ فراقٕچ۔ اچھا، اچھا۔ تہٕ خۄدا تہٕ رسوٗل لٲگنَکھ اَصلَس کُنَتھ، أسۍ وَنو یہِ اَصلَس کُن لٲگِن تِمَن تہِ، تِہِنٛدے پاسہٕ لٲگِن مےٚ گُناہ گارَس کُن، آمین۔ مےٚ تہِ۔ تہٕ اَصلَسٕے کُن لٲگنَکھ رب الکائنات۔ یوٗت چھُ وٕنکیٚنَس ہر کُنہِ چیٖزَس منٛز چھِ مُلوث، ییٚلہِ وٕچھو لَبو، اللہ تعالیٰ کٔرِن اَصلُک ہدایت، آمین۔ اَصلُک ہدایت۔ آمین۔ یِہوٚے چھُ سون مقصد، سون مُدعا۔ خۄدا تہٕ رسوٗل کٔرِن سٲنِس یوٗتھَس اَصلُک ہدایت۔ آمین۔ بس، یُتُے چھُ۔ باقٕے چھُ کٲنٛسہِ سۭتۍ وۄتھو بیٚہو راوان چھُنہٕ کینٛہہ، کٲنٛسہِ نِش گژھو راوان چھُنہٕ کینٛہہ۔ بیٛاکھ گوٚو، سُہ چھُنہٕ اَنان پانہٕ، ییٚتٮ۪تھ دُکان آسہِ، تَتُک گژھِ نہٕ گژھُن کینٛہہ۔ بیٛاکھ گوٚو لطیف صٲبَس چھُ لول، لطیف صٲب چھُ پَکان لولَس۔ اَتھ پَتہٕ پَتہٕ گژھِ لارُن، کیٛازِ؟ بے شک، بے شک۔ لولنٕے کھول جنابِ محمد رسول اللہ صلی اللہ علیہ وسلم تہِ معراجَس۔ بے شک، بے شک۔ لولہٕ بغٲر چھَنہٕ کانٛہہ تہِ ذات۔ ییٚلہِ نہٕ شوق آسہِ، لول آسہِ، تیٚلہِ چھُنہٕ یہِ پڑھا پٮ۪وان کینٛہہ۔ اچھا۔ تیٚلہِ چھُنہٕ یہِ پڑھا پٮ۪وان کینٛہہ۔ یہِ یوٗتھ آسہِ، لۄکُٹ آسہِ، کانٛہہ آسہِ، یہِ آسہِ طٲلب آسہِ، یہِ آسہِ گژھان کُنہِ جایہِ، تیٚلہِ پیٚیہِ نہٕ یہِ پڑھا کینٛہہ۔ مگر ییٚلہِ أمِس صرف آسہِ لول، محض، بہٕ کَرٕ ہا دیٖدارِ مصطفیٰ صلی اللہ علیہ وسلم۔ مےٚ ووٚن اکرم صٲبِ ہایگٔمِس اَکہِ دۄہ رٲتۍ کیُتھ نہٕ خٲبہِ منٛز وٕچھُم، پَتہٕ گوٚوُس بہٕ اکرم صٲبِ ہایگٔمِس نِش۔ دوٚپُن، سٲرسٕے گژھِ فان، بغٲر روزِ محض اللہ تعالیٰ سٕنٛز ذات، مےٚ سُہ کِتھ پٲٹھۍ روزِ؟ سُہ کیٛازِ روزِ؟ دوٚپُن، تٔمۍ سٕنٛز کٲم چھِ جنابِ محمد رسول اللہ صلی اللہ علیہ وسلمس دروٗد سوزٕنۍ۔ بے شک۔ سون یوٗتھ گوٚژھ لَگُن أتھۍ کُنَتھ، دروٗدَس کُنَتھ۔ اچھا، یُس نہٕ اَسہِ وٕنکیٚس خۄش چھُ کران پَرُن کینٛہہ۔ سُہ چھُ، تَمہِ نِش چھُنہ، مےٚ چھُ أکِس جایہِ ووٚنمُت، لول نِش عٲلمو دِل کٔرۍ خٲلی۔ بٲلی سٲلۍ ڈٔلۍ مٔنٛزۍ چھُ میون یار۔ سۄنہٕ لانٛکہِ بیوٗٹھمَے کِنہٕ نِشاط سٲلی، بٲلی سٲلۍ ڈٔلۍ مٔنٛزۍ چھُ میون یار۔ اگر سُہ بوزَکھ تَمہِ پٮ۪ٹھ سُہ غزل، تَتھ منٛز چھُ مےٚ پَتہٕ ووٚنمُت، کوہہِ ماران چھُے میونُے یار۔ پَتہٕ چھُ تَتھ عٲلمہٕ سٕنٛز، وَنُن چھُم یُتُے، لولہٕ نِش عٲلمو یِم دِل کٔرۍ خٲلی۔ کیٛازِ؟ بیوٚن بوٚن بووَے دیٖنِ اِسلام۔ اَکھ چھُ وَنان اَکھ کَتھ، بیٛاکھ چھُ وَنان بیٛاکھ کَتھ۔ اَصٕل چھُ راہِ نبی گۄنہو نِش پان بَچاوُن۔ بَس۔ That is all. چلو، شُکریہ۔ تہٕ سٲنِس یوٗتھَس تہِ کٔرِن رٲچھ تہٕ رفاقت، خۄدا تہٕ رسوٗل رٲچھ تہٕ رفاقت کٔرِن سارنٕے، یَتھ خانَس تہِ کٔرِن، آمین۔ عالمہِ دُنیاہَس کٔرِن، عالمہٕ چٮ۪ن کورٮ۪ن کٔرِن آباد۔ آمین۔ تہٕ بیٚیہِ کٔرِن عالمہٕ کِس یوٗتھَس حفاظت۔ آمین۔ ییٚتہِ چھُ وٕنکیٚس تَتھ وَنو مظہر اَکہِ قٕسمُک، رسوٗلِ خۄدا میون مرشد روٗزِن مہربان، أمۍ ٹاسہٕ تَل بچٲیِن یِمَن لُکَن، أمۍ پریشٲنی تَل بچٲیِن یِمَن لُکَن۔ مہربان روٗزِن خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ یی چھُ سون مقصد تہٕ سون مُدعا۔ آمین۔